نہ سا، فون کٔرِو بنٛد سُہ۔ فون تھٲیِو بنٛد کٔرِتھ، سُچ آف، یا تھٲیِو سایلنٹ۔ بسم الله الرحمن الرحيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فقد قال رسول الله صلى الله عليه وسلم: الطهور شطر الإيمان، والحمد لله تملأ الميزان، وسبحان الله والحمد لله تملآن ما بين السماء والأرض، والصلاة نور، والصدقة برهان، والصبر ضياء، والقرآن حجة لك أو عليك. كل الناس يغدو فبائع نفسه فمعتقها أو موبقها، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللہ تبارک و تعالیٰ سُنٛد چھُ بے انتہا فضل و کرم، ییٚمۍ پاک پروردگارن مےٚ یوٚتن دیٖن کِس نسبتس پٮ۪ٹھ واتنُک توفیق عطا کوٚر۔ اللہ تعالیٰ کٔرِن سون سمُن قبوٗل۔ کینٛژس کالس بِہِتھ دِیِن اَسہِ اللہ تعالیٰ پنُن ایمان تازٕ کرنُک توفیق۔ یہِ کیٛاہ عرض کرو، اللہ تعالیٰ دِیِن صحیح صحیح وننُک توفیق، پتہٕ سمجھنُک توفیق، پتہٕ تِمن سارنٕے چیٖزن پٮ۪ٹھ عمل کرنُک توفیق۔ حضرت رسول اللہ صلی اللہ علیہ وسلمن یِم خصوصیات، یِم کمالات اور دیگر انبیاء علیہم الصلوۃ والسلامن پٮ۪ٹھ یِم فوقیات ٲسۍ عطا کٔرمٕتۍ، تِمو خصوصیاتو منٛز ٲس اکھ یہِ کہِ تِمن ٲسۍ آمٕتۍ جوامع الکلم عطا کرنہٕ۔ جوامع الکلم معنی گوٚو تِم کلام یِمن منٛز الفاظ مختصر مگر معانی آسن تِمن منٛز واریاہ زیادٕ، تِمن ونان جوامع الکلم۔ صحیح مسلم شریفٕچ روایت فرمو حضرت رسول اللہ صلی اللہ علیہ وسلمو، "فضلت علی الانبیاء بست، اعطیت جوامع الکلم، ونصرت بالرعب وأحلت لي الغنائم وجعلت لي الأرض مسجدا وطهورا وأرسلت إلى الناس كافة وختم بي النبيون۔ فرمووُکھ، فضلت على الأنبياء بست، مےٚ آیہِ دیٖگر انبیاء علیہم الصلوۃ والسلامن پٮ۪ٹھ شٮ۪ن چیٖزن منٛز فضیلت دِنہٕ۔ شیٚیو کھۄتہٕ چھِ زیادٕ، مگر اتھ حدیث پاکس منٛز چھُ ذِکر شٮ۪ن ہُنٛد۔ نمبر 1، اعطیت جوامع الکلم، مےٚ آیہِ جامع کلمات دِنہٕ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرماوان مختصر جملہٕ، علماہن گژھان زندگی تتھ تشریح کران کران، مگر تیٚلہِ تہِ دپان حق گوٚو نہٕ ادا۔ الفاظ مختصر مگر معانین ہُنٛد سمندر۔ یہِ ٲس حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز اکھ خصوٗصیت۔ ونصرت بالرعب، مےٚ آو رعب ذٔریعہٕ مدد دِنہٕ۔ اللہ تبارک و تعالیٰ ہن ترٛوو دُشمنن پٮ۪ٹھ میون رعب واریاہ دوٗرِ پٮ۪ٹھ، مسیرة شہر۔ اگر دُشمن آسن اکھ رٮ۪تھ دوٗر، تِمن لگہِ نبی علیہ السلامن تانۍ اکھ رٮ۪تھ واتنس۔ یِتھے پٲٹھۍ اوس آسان تِمن اکھ رعب، اکھ ہیبت طاری حضرت رسول اللہ صلی اللہ علیہ وسلم۔ وأحلت لي الغنائم، ترٛیٚیِم چیٖز آو مےٚ دِنہٕ، مالِ غنیمت آو میانہِ خٲطرٕ حلال کرنہٕ۔ پٔتمٮ۪ن اُمتن اوس نہٕ مالِ غنیمت حلال۔ کُفارن نِش یہِ کینٛہہ میدانس منٛز مال مُسلمان نِن مُقابلس منٛز، تتھ ونان مالِ غنیمت۔ پٔتمٮ۪ن اُمتن اوس نہٕ حلال کینٛہہ، تِمن اوس جمع کرُن، آسمٲنی نار اوس یِوان، سُہ اوس تتھ زالان۔ امیُک معنی گوٚو، تُہُنٛد یہِ قتال چھُ قبوٗل۔ اگر نہٕ سُہ نارن زالیو کِہیٖنۍ، دپان ٲسۍ، یہِ کوٚر نہٕ خۄدایَن قبوٗل کِہیٖنۍ، سُہ اوس نہٕ کانٛہہ تُلان تہِ کِہیٖنۍ، دۄنوٕنی صوٗرتن منٛز اوس ضایع گژھان۔ نبی علیہ الصلوۃ والسلامن آو یتھ اُمتس حضوٗرن ہٕنٛدِ برکت حلال کرنہٕ، حلالٕے یوت نہٕ کینٛہہ، ساروی کھۄتہٕ پاکیزہ مال اگر کانٛہہ دُنیاہس منٛز چھُ، سُہ کیٛاہ چھُ؟ گۄڈٕنِکِس نمبرس۔ یعنی اگر أسۍ درجہ بندی کرو، تجارت، ملازمت، زراعت، مختلف ذٔریعو چھُ انسان کماوان، ساروی کھۄتہٕ حلال تریٖن کمٲے کیٛاہ گٔے؟ مالِ غنیمت۔ وجعلت لي الأرض مسجدا وطهورا۔ سورُے زٔمیٖن آو میانہِ خٲطرٕ مسجد بناونہٕ، پاکی ہُنٛد ذٔریعہٕ بناونہٕ۔ مسجد آیہِ بناونہٕ اُمتس، ییٚتٮ۪ن وقت واتہِ تتٮ۪ن ہیٚکن نماز ادا کٔرِتھ۔ پٔتمٮ۪ن اُمتن اوس عبادت خانن منٛزٕے یوت ہٮ۪کان تِم نماز ادا کٔرِتھ، ہر جایہِ نہٕ۔ وطهورا، بیٛاکھ خصوٗصیت آیہِ دِنہٕ یہِ کہِ پوٗرٕ روٗیہِ زٔمیٖن آو پاکی ہُنٛد ذٔریعہٕ بناونہٕ۔ اگر نہٕ آب آسہِ کِہیٖنۍ، میٚژِ پٮ۪ٹھ کرِ تیمم تہٕ نماز ہیٚکہِ ادا۔ الصعيد الطيب وضوء المسلم۔ پاکیزہ میٚژ چھُ مُسلمان سُنٛد وضوٗ، آلۂ طہارت۔ وإن لم يجد الماء 10 سنين، اگرچہِ 10 ؤرین تہِ تٔمِس آب میسر گژھِ نہٕ، 10 ؤرین ہیٚکہِ سُہ أتھۍ پٮ۪ٹھٕے پٔکِتھ۔ وأرسلت إلى الناس كافة، بہٕ آوُس سارنٕے اِنسانن کُن پیغمبر بنٲیِتھ سوزنہٕ۔ پٔتِم انبیاء علیہم الصلوۃ والسلام ٲسۍ مخصوٗص علاقن، مخصوٗص خاندانن، مخصوٗص جاین خٲطرٕ پیغمبر، تِمن اوس نہٕ تمہِ نٮ۪بر اجازت۔ عیسیٰ علیہ السلام بنٲے عیسایو دُنیہٕکۍ عالمگیٖر نبی۔ یہِ چھَنہٕ خود تعلیٖم عیسیٰ علیہ السلامٕنۍ، یہِ چھِ تِہنٛز پانے۔ عیسٲے مذہب ڈول أکۍ نفرن، تٔمِس انجیٖلس منٛز ونان یِم پانے، ساوُل، سینٹ پال ییٚمِس ونان، تٔمۍ ڈول حضرت عیسیٰ علیہ الصلوۃ والسلامن ہُنٛد مذہب، ورنہ اصلاً حضرت عیسیٰ علیہ السلام ٲسۍ وضاحت سان قرآنِ پاک ونان، ورسولا إلى بني إسرائيل۔ تِم ٲسۍ پیغمبر کمن ہٕنٛدِ خٲطرٕ؟ تِہنٛز کٲم ٲس أتھۍ تانۍ محدوٗد۔ تِم آیہِ عالمگیٖر نبی بناونہٕ، یہِ چھِ پٔتمٮ۪ن ہٕنٛز کٲم۔ عیسیٰ علیہ السلامٕنۍ چھَنہٕ یہِ کٲم، انہوں نے کبھی اس کا مطلب دعویٰ نہیں کیا۔ مخصوٗص علاقن خٲطرٕ ٲسۍ آسان پیغمبر، حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ سارنٕے اِنسانن، چاہے مشرقس منٛز بسن وول، مغربس منٛز بسن وول، کُنہِ جایہِ شمالس، جنوٗبس منٛز، قل يا أيها الناس إني رسول الله إليكم جميعا۔ آپ کہہ دیجیے، اے لوگو، میں تم سب کی طرف اللہ کا رسول ہوں۔ کائناتس منٛز ہر أکِس انسانس خٲطرٕ رسول۔ اور شیٚیِم خصوٗصیت، وختم بی النبیون، مےٚ پٮ۪ٹھ آو نبیَن ہُنٛد سلسلہٕ ختم کرنہٕ، اختتام پذیٖر کرنہٕ۔ وۄنۍ نوٚو کانٛہہ پیغمبر یی نہٕ۔ یُس تہِ کانٛہہ نبوتُک دعویٰ کرِ، سُہ چھُ دجال، سُہ چھُ کذاب اور سُہ چھُ ملعون، سُہ ہیٚکہِ نہٕ پیغمبر ٲسِتھ کینٛہہ۔ نبی علیہ الصلوۃ والسلامن پٮ۪ٹھ آو نبوتُک سلسلہٕ کیٛاہ کرنہٕ؟ ختم کرنہٕ۔ ختم بی النبیون، میرے ذریعے نبیوں کا سلسلہ ختم کر دیا گیا۔ کٲشِرۍ چھِ وُنہِ تہِ واریاہ علاقن منٛز اتھ گمرٲہی پٮ۪ٹھ۔ مرزا قادیانی یُس نہٕ شریف انسان تہِ شوٗبہِ ہا کِہیٖنۍ، تٔمِس مانان کیٛاہ؟ پیغمبر۔ بہرحال، تِم چھِ گمراہ ٲسۍتھٕے، تِہنٛدِس کفرس منٛز چھُنہٕ شک۔ وہ کیا ہے؟ زورٕ ؤنِو، قطعاً کافر۔ مگر بدقسمتی چھِ یہِ کہِ کینٛژن علاقن منٛز یِم ختم نبوتس پٮ۪ٹھ محنت کران، تازے واقعہ گوٚو أکِس جایہِ، ختم نبوتس پٮ۪ٹھ محنت کرن وٲلِس أکِس جوانس دِژٕکھ تیٖتیٛاہ چوب مُسلمانو، سُہ واتنووُکھ مرنس قریب۔ ژٕ ہسا چھُکھ تُلان فتنہٕ، ژٕ کیٛاہ چھُکھ تُلان؟ أسۍ ٲسۍ یکجا رٔلِتھ ییٚتہِ پانہٕ ؤنۍ، ژےٚ کیٛاہ تُلُتھ؟ بندے خدا، اگر أتھۍ ناو چھُ فتنہٕ ختم نبوتٕچ محنت کرنس، ذالک خاکم بدہن، تیٚلہِ چھُ ساروی کھۄتہٕ بوٚڑ فتنہٕ تُلمُت حضرت رسول اللہ صلی اللہ علیہ وسلم۔ مکُک سُہ پُر فضا، پُر سکوٗن اوس ماحول، سٲری ٲسۍ بت پرستی کران، اتھ منٛز لگٲوُکھ بمرٕ گنس کٔنۍ، سۄ کٔمۍ لگٲو؟ سارنٕے منٛز ووٚنُکھ لا الہ الا اللہ۔ لُکو، یِمو سۭتۍ گژھِ نہٕ یِمو پتلیو سۭتۍ کِہیٖنۍ۔ سُہ سورُے پُر سکوٗن ماحول، یتھ قرآنِ پاک تہِ دِوان گوٲہی، ہاں، لإیلاف قریش ایلافہم رحلۃ، فلیعبدوا رب ھذا البیت الذی اطعمہم من جوع وآمنہم من۔ سٲری ٲسۍ پریشٲنی منٛز، مکُک فضا اوس پُر سکوٗن۔ اتھ سکوٗنس منٛز اگر کٲنٛسہِ پریشٲنی تُج، سۄ کٔمۍ تُج؟ مگر ایسی پریشانی مطلوب ہے۔ یُتھ اختلاف کیٛاہ چھُ؟ یہِ چھُ عینِ دین، یُتھ اختلاف۔ اس لیے مُسلمانن ہٕنٛدِ ذٔریعہٕ یہِ کتھ گژھٕنۍ کہِ أسۍ ٲسۍ پانہٕ ؤنۍ شیر و شکر، نمو تُل یہِ مسلہٕ، یہِ چھُ المیہ، اس پر تو افسوس کے سوا کیا کر سکتے ہیں۔ اللہ تعالیٰ دِیِن اَسہِ عقل۔ بہرحال فرمووُکھ، مےٚ پٮ۪ٹھ آو نبوتُک سلسلہٕ کیٛاہ کرنہٕ؟ ختم کرنہٕ۔ اب کوئی جو قیامت تک کوئی نبوت کا دعویٰ کرے گا، وہ دجال ہو سکتا ہے، کذاب ہو سکتا ہے، وہ پیغمبر نہیں ہو سکتا۔ حضرات صحابہ رضی اللہ عنہم اجمعین ہُنٛد یُس گۄڈٕنیُک اتفاق گوٚو، اجماع گوٚو، سُہ گوٚو ختم نبوتس پٮ۪ٹھ۔ مسیلمہ کذابن کریو نبوتُک دعویٰ، گۄڈٕنیُک تٔمِس سۭتۍ ٹکراو کمو کوٚر؟ حضرات صحابہ۔ اور بڑٕ فخرٕ سان کوٚرُکھ تٔمِس سۭتۍ مُقابل۔ یوٚت کال نہٕ سُہ جہنم رسیٖد کوٚرُکھ، تیوٚت کال صحابہٕ صٲبن سکوٗن آو نہٕ، تیوٚت کال تِمن چین آو نہٕ کینٛہہ۔ جنگِ یمامہس منٛز حضرت وحشی رضی اللہ عنہ، یِمو حضرت حمزہ رضی اللہ تعالیٰ عنہ غزوہ احدس منٛز شہیٖد کٔرۍ، تِموٕے وحشی رضی اللہ عنہ کوٚر یہِ مسیلمہ کذاب، یہِ کوٚرُکھ واصلِ جہنم، یہِ مسیلمۃ الکذاب۔ تیوٚت کال تِمن چین آو نہٕ کینٛہہ، یوٚت کال نہٕ تِمو یہِ پننِس کیفرِ کردارس تام واتنوو مسیلمۃ الکذاب۔ علامہ انور شاہ کشمیری رحمۃ اللہ علیہ، یِمن پٮ۪ٹھ یہِ اللہ تعالیٰ ہن زبردست عنایت کوٚر، کٲشرٮ۪و منٛز ساروی کھۄتہٕ زیادٕ، بلکہِ ساروی کھۄتہٕ زیادٕ یِمو ختم نبوتٕچ کٲم کٔر، تِم کم ٲسۍ؟ علامہ انور شاہ کشمیری رحمۃ اللہ علیہ۔ فرماوان ٲسۍ، یُتھُے قادیانیتُک فتنہٕ ووٚتھ، 6 مہینوں تک مجھے نیند نہیں آئی۔ سوچتا تھا اس امت کا کیا ہوگا، کیٛاہ بنہِ یتھ امتس، گمراہ انسانا ووٚتھ، سٲری چھِ أمۍ سٕے پتہٕ پتہٕ پکان۔ 6 رٮ۪تۍ پتہٕ یُتھُے باسیو یہ فتنہ چلنے والا نہیں ہے، پتہٕ کوٚر اللہ تعالیٰ ہن سکوٗن عطا۔ پننٮ۪ن شاگردن ٲسۍ ونان، او میانیو طلبہ، مےٚ نِش پرن والیو، روزِ قیامت ترٛاوہو گریبانس تھپھ، تیوٚت کال چھۄڑہو نہٕ کینٛہہ۔ بہٕ ہٮ۪مو پننہِ امہِ علمُک پرناونُک بدلہٕ، اگر نہٕ ختم نبوتٕچ محنت کٔروٕ۔ فرماوان ٲسۍ، اگر یہِ روٗد کار یِہُنٛد پکان، اَسہِ ختم نبوتٕچ محنت کٔر نہٕ کِہیٖنۍ، تب تو گلی کا کتا ہم سے افضل ہے۔ سمجھان چھِو حض؟ اس لیے اتھ معاملس منٛز چھُنہٕ کمپرومائز، یہِ چھُنہٕ سُہ مسلہٕ کینٛہہ، آمیٖن زورٕ کروا کِنہٕ وارٕ وارٕ، یہ ایمان کا مسئلہ ہے۔ اللہ تعالیٰ دِیِن امیُک اَسہِ حساسیت سمجھنُک توفیق۔ بہرحال، یہِ آو ضمناً کتھ، مےٚ اوس اصلاً عرض کرُن، حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدیو یِمو شیٚیو خصوٗصیتو منٛز چھِ گۄڈٕنِچ خصوٗصیت، اعطیت جوامع الکلم، مےٚ آیہِ جامع کلمات عطا کرنہٕ۔ اصلاً اوس مےٚ یی ونُن، ضمناً آیہِ اصلٕے کتھ آیہِ، الحمدللہ، ختم نبوتٕچ کتھ آیہِ۔ بہرحال، جوامع الکلم آیہِ حضرت رسول اللہ صلی اللہ علیہ وسلمن عطا کرنہٕ۔ جملہٕ مختصر، الفاظ مختصر، مگر تِمن منٛز معنین ہُنٛد سمندر اکھ۔ أکِس أکِس حدیث پاکس پٮ۪ٹھ چھِ علماء کتاب لیکھان۔ ہتہٕ بٔدین، ساسہٕ بٔدین صفن ہٕنٛز کتاب چھِ کتھ پٮ۪ٹھ لیکھان؟ أکِس جملس پٮ۪ٹھ۔ نبی علیہ السلام حضورن ہُنٛد حدیث پاک اکھ چھُ، استحیوا من اللہ حق الحیاء۔ بیٚیہِ اکھ زٕ جملہٕ چھِ اتھ۔ أکۍ عالمن چھِ تقریباً 500-600 صفن ہٕنٛز کتاب لیچھمٕژ کتھ؟ امہِ کِسٕے تشریحس منٛز۔ یِتھے کٔنۍ چھِ بے شمار۔ یِموٕے جوامع الکلم احادیثو منٛز کوٚر مےٚ مسلم شریفٕچ اکھ حدیث پاک تۄہہِ برونٛہہ کنہِ نقل، تٔتھۍ چھِ تھوڑا وضاحت کرٕنۍ۔ حدیث پاک چھُ بڑٕ اہم۔ کتب احادیثن ہٕنٛدۍ مصنفین چھِ یہِ حدیث پاک کتاب الطہارتس منٛز انان۔ ییٚتٮ۪ن پاکی ہُنٛد بیان شروع گژھان، تتٮ۪ن انان یہِ حدیث پاک۔ مسلم شریفس منٛز چھُ یہِ گۄڈٕنیتھٕے، ییٚتٮ۪ن کتاب الطہارہ گژھان شروع، گۄڈٕنیُکُے حدیث پاک چھُ یِہوٚے، یُس مےٚ خطبہٕ پتہٕ نقل کوٚر۔ مشکات شریفُک کتاب الطہارہ تہِ چھُ امے پٮ۪ٹھ شروع۔ دیگر کتب احادیثن ہٕنٛز شروعات چھِ کتاب الطہارتٕچ امے پٮ۪ٹھ۔ بڑٕ اہم حدیث۔ امام نووی رحمہ اللہ فرماوان، هذا اصل عظیم من اصول الدین۔ یہِ حدیث پاک چھُ دیٖن کیو بُنیادو منٛز اکھ اہم بُنیاد، اکھ اہم اصوٗل۔ أتھۍ کرو تھوڑا وضاحت، امِچ چھِ اَسہِ ضروٗرت زیادٕ۔ اللہ تعالیٰ دِیِن مےٚ سمجھاونُک توفیق اور پتہٕ دِیِن اَسہِ یِمن چیٖزن پٮ۪ٹھ عمل کرنُک توفیق۔ یہِ حدیث پاک چھُ ٲٹھن جملن پٮ۪ٹھ مشتمل۔ کٔژن پٮ۪ٹھ؟ بلا مبالغہ اگر ٲٹھوٕنی جملن تشریح کرو، تیٚلہِ گژھِ واریاہ معاملہٕ طویل۔ مختصرٕے ہٮ۪کو کٔرِتھ۔ گۄڈٕنیُک فرمووُکھ، الطہور شطر الایمان۔ الطہور، پاکی ایمان کا شطر ہے۔ پاکی ایمان کا شطر۔ شطر کیٛاہ گوٚو؟ شطرس چھِ عربی پٲٹھۍ زٕ معنی۔ اکھ معنی گوٚو شطرُک نصف۔ کیٛاہ گوٚو؟ نصف، اوٚڑ، چھُنہٕ حظ؟ بیٛاکھ معنی چھُ شطرُک جُز، حصہ۔ اگر أسۍ ترجمہٕ کرو آدھا، الطہور شطر الایمانُک معنی کیٛاہ بنہِ؟ پاکی آدھا ایمان، پاکی۔ چنانچہ ترمذی شریفس منٛز چھِ یِموٕے لفظو سۭتۍ روایت تہِ، الطہور نصف الایمان، پاکی آدھا ایمان۔ اگر دوٚیِم ترجمہٕ کرو جُز، الطہور شطر الایمانُک معنی کیٛاہ بنہِ وۄنۍ؟ پاکی ایمان کا ایک حصہ ہے، اہم حصہ، ایمان کا ایک جز۔ اگر گۄڈٕنیُک معنی نِمو، پاکی چھِ نصف، کیٛازِ؟ کِتھ کٔنۍ چھِ یہِ پاکی نصف ایمان؟ اصل چھُ معاملہٕ یہِ کہِ ییٚلہِ کانٛہہ بندٕ ایمان قبول کران، مسلمان بنان، ایمان کہِ برکت چھِ لۄکٕٹۍ گۄناہ تہِ گژھان معاف، بٔڑۍ گۄناہ تہِ۔ کیٛاہ گژھان؟ یُس کانٛہہ کافر ایمان کرِ قبول، تٔمۍ سٕنٛدۍ کیٛاہ گژھن؟ لۄکٕٹۍ گۄناہ تہِ معاف، بٔڑۍ گۄناہ تہِ معاف۔ الاسلام یہدم ما کان قبلہ۔ اسلام چھُ پٔتِم سٲری گۄناہ کیٛاہ کران؟ منہدم کران، مٹاوان۔ تو ایمان چھُ کبائر تہِ مٹاوان، صغائر تہِ مٹاوان۔ طہارت اور پاکی چھُ صغائر مٹاوان، صرف لۄکٕٹۍ گۄناہ مٹاوان۔ یہِ معنی کر کے آو وننہٕ پاکی ایمان کا آدھا، سمجھو؟ ایمانن کیٛاہ مٹو؟ بٔڑۍ گۄناہ تہِ۔ یہِ گوٚو فُل گٔے یِم سٲری گۄناہ، بٔڑۍ تہٕ لۄکٕٹۍ۔ امہِ منٛزُک نصف لۄکٕٹۍ گۄناہ کٔمۍ مۄکلو؟ پاکی، طہارت۔ ہاں، مگر اکھ چیٖز تھٲیِو یاد، ییٚلہِ أسۍ طہارت چھِ ونان عربی پٲٹھۍ پاکی، تمیُک معنی چھُ الگ، اور ییٚلہِ أسۍ کٲشِر پٲٹھۍ نِوان طہارت، سُہ گوٚو الگ۔ أسۍ چھِ کٲشِر پٲٹھۍ طہارت ونان صرف استنجاسٕے یوت۔ کتھ سمجھان چھِو حظ؟ أسۍ کتھ ونان طہارت؟ او طہارت کوٚر مےٚ، یعنی استنجا۔ اسلامُک طہارت چھِنہٕ أتھۍ یوت ونان کینٛہہ۔ اسلامس منٛز چھِ سٲرسٕے وضوَس اولہٕ پٮ۪ٹھ ٲخرس تام، یتھ منٛز استنجا، تتھ تہِ کیٛاہ ونان؟ سٲرسٕے غسلس اولہٕ پٮ۪ٹھ ٲخرس تام، تتھ تہِ کیٛاہ ونان؟ سُہ تہِ چھُ طہارتس منٛزٕے۔ تیممُک اگر ضروٗرت آو، سُہ تہِ کیٛاہ چھُ؟ جسمس اگر ناپٲکی لارے، سُہ تہِ کیٛاہ چھُ؟ صاف کرُن، سُہ تہِ کیٛاہ چھُ؟ طہارت۔ پلون اگر ناپٲکی لارے، تِم پلو چھلٕنۍ، یہِ تہِ کیٛاہ چھُ؟ طہارت۔ سمجھان چھِو حض؟ انسانس یِم زائد چیٖز، وفدن، بغل، زیرِ ناف، نام وغیرہ، یِم صاف کرٕنۍ، اتھ تہِ کیٛاہ ونان؟ سُہ چھُوا سمجھان کتھ؟ طہارتُک مفہوم چھُ اسلامُک وسیع۔ اسہِ چھُ أکسٕے چیٖزس تھوٚومُت ناو کیٛاہ؟ سمجھان چھِوا؟ بہرحال، یُس یہِ سورُے طہارتُک چیپٹر چھُ، نبی علیہ الصلوۃ والسلام فرماوان اتھ متعلق کہ یہِ کیٛاہ چھُ؟ یہ آدھا ایمان ہے۔ الطہور شطر الایمان، پاکی آدھا ایمان۔ وجہ آو سمجھ؟ ایمان کیٛاہ مٹاوان اور پاکی کیٛاہ مٹاوان؟ لۄکٕٹۍ گۄناہ۔ دوٚیِم، بلکہِ أتھۍ منٛز نبی علیہ السلامو فرموو، مسلم شریفٕچ روایت چھِ، "من توضأ فأحسن الوضوء"، ییٚمۍ انسانن وضوٗ کوٚر، پتہٕ کوٚرُن اصل پٲٹھۍ وضوٗ، احسان وضوٗ کوٚرُن، رٕتۍ پٲٹھۍ کوٚرُن وضوٗ، "خرجت الخطایا من جمیع جسدہ"، أہنٛدِ سارے جسمہٕ منٛز چھِ گۄناہ نیران نٮ۪بر، "حتی تخرج من تحت اظفارہ"، حتیٰ کہ أہنٛدیو نمو تل تہِ چھِ گۄناہ نیران نٮ۪بر، یہِ چھُ گژھان گۄناہو نِش پاک تہٕ صاف۔ بہرحال، طہارتہٕ سۭتۍ، پاکی سۭتۍ چھِ لۄکٕٹۍ گۄناہ گژھان معاف، ایمان سۭتۍ چھِ لۄکٕٹۍ اور بٔڑۍ سٲری گۄناہ گژھان معاف۔ أڑۍ شارحین حدیث فرماوان، نصف چھُ ایمانے کر کے، ایمان چھُ باطنس کران پاک، عقائدن ہٕنٛز گندگی کران دوٗر، باطنس تھاوان پاک صاف کٔرِتھ، طہارت چھِ کران ظاہرس پاک۔ نصف کٲم کٔر ایمانن، نصف کٲم کٔر کٔمۍ؟ طہارتن۔ اس معنی کر کے اس کو کہا گیا الطہور شطر الایمان، یعنی نصف الایمان۔ آو حض کتھ سمجھ؟ اگر جز کرہوس ترجمہٕ، الطہور جزء الایمان، پاکی چھِ ایمانُک اکھ اہم حصہٕ، اکھ اہم جز۔ سوال چھُ، ایمان یتھ چیٖزس ونان، تتھ نَے چھُنہٕ طہارت جزٕے۔ ایمان چھُ ناو تصدیق کرنس۔ حضرت رسول اللہ صلی اللہ علیہ وسلم یہِ ہٮ۪تھ ٲے تہِ سورُے مانُن دل و جان سان، تتھ کیٛاہ ونان؟ ایمان۔ یِم أسۍ ایمان مفصلس منٛز پران، آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالی والبعث، یِم ستھ چیٖز مانٕنۍ، یِہوٚے کیٛاہ گوٚو؟ اتھ منٛز چھُنہٕ پاکی۔ یہِ کیٛاہ آو تیٚلہِ وننہٕ؟ الطہور شطر الایمان، پاکی ایمان کا ایک حصہ ہے۔ اصل چھُ اکھ گوٚو ایمان، یِم ماننٕکۍ چیٖز، مگر ایمان چھُ کامل گژھان اعمالو سۭتۍ۔ کمو سۭتۍ؟ ایمان گژھان کامل کمو سۭتۍ؟ تو طہارت چھُ کمال ایمانُک جُز۔ کمیُک؟ کمال ایمانُک۔ یِمو چیٖزو سۭتۍ ایمان کامل گژھان، تِمو منٛز چھُ اکھ اہم حصہٕ کُس؟ طہارت، یعنی پاکی، ییٚمیُک مےٚ وُنۍ تذکر کوٚر۔ اس لیے بندے مومنس، خلاصہ کلام، نصف کٔرتو تُہۍ ترجم، جُز کٔرتو تُہۍ ترجم، مقصود چھُ پاکی ہُنٛد اہتمام اور تاکید کرٕنۍ۔ مسلمان جوان بزرگ، یِمن گژھن پاکی ہٕنٛدۍ مسائل آسٕنۍ پاے۔ ایمان اننہٕ پتہٕ چھُ گۄڈٕنیتھ ذمہ دٲری، کلمہٕ پوٚر أکۍ بندن، گۄڈٕ چھُ تٔمِس واسطہٕ کتھ سۭتۍ؟ نماز گٔے پتہٕ، نمازِ برونٛٹھ چھِ تٔمِس گۄڈٕنیتھ کیٛاہ ہیٚچھِنۍ؟ پاکی ہٕنٛدۍ مسائل گٔژھۍ مسلمانس آسٕنۍ بالکل پتہ، وضوٕکۍ تہِ، غسلٕکۍ تہِ، تیممٕکۍ تہِ، نجاست حقیقی یا حکمی یا غلیظہ خفیفہ، یِتھے کٔنۍ یِم زائد چیٖزن ہُنٛد تذکر کوٚر، یِمن ہٕنٛدۍ مسائل گژھن مسلمان جوانس آسٕنۍ اصل پٲٹھۍ۔ تُہۍ چھِو حض کتھ سمجھان؟ ہاں، ایمان اننہٕ پتہٕ چھِ گۄڈٕنِچ ذمہ دٲری، نبی علیہ السلام امچی تاکید کران، الطہور شطر الایمان۔ حضرت شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ ہُنٛد اکھ کلام کرٕ بہٕ نقل، ذرا سمجھِو۔ حضرت شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ فرماوان، ییٚمِس انسانس فطرت سلیم آسہِ، کیٛاہ آسہِ؟ اکھ گوٚو کانٛہہ بنیو جانور، یوٗرپین ہٕنٛدۍ پٲٹھۍ سٮ۪منٛز بازرس کرِ ناجٲیز تہٕ ٹینشن۔ جانورن ہٕنٛدۍ پٲٹھۍ یہِ مرضی گوٚو تہِ کوٚر۔ سُہ ووٚتھ بہیٖمیت کہِ سطح کھۄتہٕ بۄن، تٔمۍ سٕنٛز کتھ چھنہٕ کینٛہہ، ییٚمِس اللہ تعالیٰ ہن کیٛاہ آسہِ دِژمٕژ؟ فطرت سلیمہ ییٚمِس آسہِ۔ سُہ ییٚلہِ بوٚڑ پیشاب کرِ، أمِس چھُنہٕ قرار یِوان تیُتھ کال کینٛہہ، یوٗت کال نہٕ استنجا کرِ، صفٲیی کرِ۔ چاہے میٚژِ پھوٚلٕے، چاہے ٹِشوٕے، چاہے آبٕے، یوٗت کال نہٕ یہِ کیٛاہ کرِ؟ استنجا کرِ، أمِس یی نہٕ قرار۔ اگر أمِس پلوس آسہِ ناپٲکی لٲرِتھ، جسمس آسہِ ناپٲکی لٲرِتھ، أمِس یی نہٕ قرار۔ سمجھان چھِو؟ اگر أمۍ خاندارنہِ سۭتۍ صحبت کٔر، یوٗت کال نہٕ یہِ سرٛان کرِ، أمِس یی نہٕ قرار۔ گُٹھن، اکھ تکلیف، اکھ بے چینی محسوٗس کران۔ خبر تۄہہِ چھُوا باسان؟ سُہ کیٛاہ کران محسوٗس؟ اکھ پریشٲنی ہِش، اکھ تنگی، اکھ باسان زن بہٕ چھُس پریشان ہنٛگہٕ تہٕ منٛگس پٮ۪ٹھ۔ بظٲہِر چھُنہٕ پریشٲنی ہُنٛد وجہ کینٛہہ، مگر سُہ چھُ محسوٗس کران کیٛاہ؟ یِمو چیٖزو سۭتۍ اکھ سخت پریشٲنی کران محسوٗس۔ امہِ پتہٕ ییٚلہِ یہِ پاکی حٲصِل کران، بوٚڑ پیشاب، لۄکُٹ پیشاب کٔرِتھ کوٚرُن استنجا، ناپٲکی لارے پلوس یا جسمس یہِ چھٔجِن، خاندارنہِ سۭتۍ کٔرٕن صحبت، امہِ پتہٕ کوٚرُن سرٛان۔ یہِ چیٖز ییٚلہِ کران، أمِس گژھان اکھ خوشی ہِش، اکھ فرحت ہِش۔ تۄہہِ چھُو حظ گژھان ضایع؟ سلیم الفطرت آسنُک تقاضہٕ چھُ یِہوٚے، گۄڈٕنِکِس صوٗرتس منٛز گژھِ پریشٲنی، دوٚیمِس صوٗرتس منٛز کیٛاہ گژھِ؟ راحت۔ أتھۍ پریشٲنی چھُ ناو اسلامس منٛز حدث، اور یتھ خوشی چھُ ناو اسلامس منٛز طہارت۔ آیہِ حظ کتھ سمجھ؟ یۄس سۄ پریشٲنی گژھان، أتھۍ کیٛاہ چھُ ناو؟ حالت حدث، ناپٲکی ہٕنٛز حالت۔ امہِ سۭتۍ چھُ مسلمان روزان ذرا بے چین۔ ییٚلہِ سُہ طہارتس منٛز یِوان، پاکی منٛز یِوان، سُہ چھُ کیٛاہ کران؟ اکھ خوشی، اکھ فرحت، اکھ انبساط، اکھ کشادگی محسوٗس کران، زن سۄ گُٹھن تٔمِس نِش دوٗر گژھان۔ اسی فرحت کا نام کیا ہے؟ طہارت۔ ییٚمِس اللہ تعالیٰ ہن فطرت سلیمہ آسہِ دِژمٕژ، سُہ چھُ یہِ چیٖز اصل پٲٹھۍ محسوٗس کران۔ فرمان حضرت شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ، ییٚلہِ اکھ انسان طہارتُک عٲدی بنہِ، کمیُک؟ طہارت یُس بہٕ معنی چھُس ونان، تتھ معنیس منٛز پاک روزنُک عادی بنہِ۔ چونکہ پاک مخلوق چھِ فرشتہٕ، تِم چھِ ہمیشہِ آسان أتھۍ حالتس منٛز، تِم چھِ ربن کٔرمٕتۍ پاک پٲدٕ۔ أمِس انسان سٕنٛز مشابہت چھِ دۄہ کھۄتہٕ دۄہ مضبوٗط گژھان کٔمِس سۭتۍ؟ فرشتن سۭتۍ۔ نتیٖجہٕ چھُ گژھان، یہِ چھُ ملأ اعلیٰ نِش استفادہ کران، فٲیدٕ تُلان۔ فرشتن ہٕنٛدِ عالمہٕ پٮ۪ٹھ چھُ یہِ فٲیدٕ تُلان، زبردست فٲیدٕ تُلان۔ یہِ شۄنٛگہِ، یہِ وٕچھِ تیُتھ خواب یُس أمِس بوٚڑ مسلہٕ کرِ حل۔ سمجھان چھِو حظ کتھ؟ أمِس دِلس منٛز اچانک کانٛہہ الہامہ یِوان، أمِس گژھان مسلہٕ حل۔ دۄہ کھۄتہٕ دۄہ چھُ أمۍ سُنٛد رابطہٕ ملأ اعلیٰ سۭتۍ مضبوٗط گژھان۔ یہِ چھُ یتھ قابل گژھان کہِ یہِ چھُ تِمن نِش کیٛاہ تُلان؟ فٲیدٕ تُلان مُختٔلِف رنٛگو۔ یہِ چھُنہٕ کانٛہہ عجایباتو منٛز کینٛہہ، قرآنِ پاکس منٛز چھُ، ہاں، تتنزل علیہم الملائکۃ الا تخافوا ولا تحزنوا وابشروا بالجنۃ نحن اولیاؤکم فی الحیاۃ الدنیا وفی الآخرۃ۔ أسۍ ٲسوٕ تۄہہِ دُنیاہَس منٛز تہِ رفیٖق، ٲخرتَس منٛز تہِ روزو ساتھی۔ ہمیشہِ چھِ یِم فٲیدٕ تُلان کٕہٕنٛدِ ذٔریعہٕ؟ فرشتن ہٕنٛدِ ذٔریعہٕ۔ اور یُس انسان ناپاک روزنُک عادی آسہِ، گندگی سۭتۍ أمِس وابستگی آسہِ، تٔمۍ سُنٛد تعلق چھُ دۄہ کھۄتہٕ دۄہ شیاطیٖنن سۭتۍ گژھان۔ کمن سۭتۍ؟ شیاطیٖنن سۭتۍ۔ شیاطیٖنن سۭتۍ ییٚلہِ دۄہ کھۄتہٕ دۄہ تعلق گوٚو، أمِس چھِ شیاطیٖنن ہٕنٛدۍ وسوسہٕ اُہُنٛد سیٖنہٕ کران جلدی قبوٗل۔ یہِ گژھان وسوسس منٛز مُبتلا، جلدی گژھان یہِ گۄناہن کُن مٲیِل، کیازِ أمِس چھِ اُنسیت بڑان دۄہ کھۄتہٕ دۄہ کمن سۭتۍ؟ شیاطیٖن۔ تُہۍ چھِو حظ کتھ سمجھان؟ ہیٚکیٛاہ تصور ٲسِتھ، مُسلمان جوانس دپو، "وَل سا نماز پٔرۍ"، دپہِ، "مےٚ چھُ سرٛان کرنَے"؟ چھا مُمکِن یہِ؟ اس کا مطلب ہے کہ اس کی نسبت بڑھ چکی ہے کن کے ساتھ؟ پتہٕ چھِ أمۍ سٕنٛدۍ اطوار، طور طریٖقہٕ آسان بالکل شیاطیٖنن ہٕنٛدی، تِمنٕے سۭتۍ چھِ أمۍ سٕنٛز اُنسیت آسان۔ تُہۍ وٕچھِو، جادوٗگر یِم چھِ آسان، جادوٗ کرن وٲلۍ، أڑۍ چھِ کٔشیٖرِ منٛز تِم پیٖرٕ کِس ناوس پٮ۪ٹھ، مگر چھِ تِم کم؟ جادوٗگر۔ نمازِ گُزار با طہارتس چھُنہٕ جادوٗ سہل سہل نصیٖب گژھان، تٔمِس گژھی نہٕ۔ یہِ چھُ کمن گژھان نصیٖب؟ یِمنٕے یِم گندگی سۭتۍ، شیاطیٖنن سۭتۍ پنٕنۍ اُنسیت بڑراون، یِمن چھُ یہِ فن گژھان جلدی حٲصِل، واریاہ جلدی چھِ یِم اتھ منٛز کمالس منٛز واتان، کیازِ یِہُنٛد تعلق چھُ شیاطیٖنن سۭتۍ آسان۔ بہرحال، شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ یُس یہِ کتھ فرموو، یہِ چھِ پاکی ہٕنٛز پوٗرٕ پوٗرٕ اہمیت واضح کران۔ لہذا مسلمان روزِ نہٕ، ناپٲکی آسہِ لٲرِتھ، استنجا ورٲے روزِ نہٕ سُہ۔ خاندارنہِ سۭتۍ کٔرٕن صحبت تہٕ تٔمِس یی نہٕ قرار تیُتھ کال، یوٗت کال نہٕ کیٛاہ کرِ؟ سرٛان کرِ۔ جسمس پٮ۪ٹھ پلون آسہِ ناپٲکی لٲرِتھ، یوٗت کال نہٕ یہِ صاف کرِ، أمِس اطمینان گژھِ نہٕ۔ یہِ چھُ فوراً امہِ کہِ ازالہٕچ کوٗشش کران۔ یہِ چھُ مسلمان سٕنٛز شان اکھ۔ اللہ تعالیٰ دِیِن اسہِ یہِ سمجھنُک توفیق۔ یِہوٚے چھُ مےٚ مقصوٗد عرض کرُن کہِ اَمِکۍ یِم مسائل، اَمیُک اطمینان۔ واریاہ نوجوان چھِ تِم رٮ۪تہٕ وادٕ گژھان، بغل آسان صاف کرنَے، نم آسان تُلنَے، زیرِ ناف آسان صاف کرنَے۔ یاد تھٲیِو، یِمن ہُنٛد تعلق تہِ چھُ مضبوٗط گژھان کمن سۭتۍ؟ شیاطیٖنن سۭتۍ۔ یِمن چیٖزن چھِ تاکیٖد۔ حضرت انس رضی اللہ عنہ فرماوان، وقت لنا رسول اللہ صلی اللہ علیہ وسلم لتقلیم الاظفار ونتف الابط 40 یوما، او کما قال۔ حضرت رسول اللہ صلی اللہ علیہ وسلم کوٚر اَسہِ وقت محدوٗد، 40 دۄہ گژھن نہٕ گُزرٕنۍ یتھ منٛز انسانس روزن، آسہِ یتھ حالس منٛز، أمِس آسہِ بغل صاف کرنَے، نم آسٮ۪س تُلنَے، أتھۍ حالس منٛز گژھن کٔژ دۄہ؟ یہِ گوٚژھ نہٕ مُسلمانس گژھُن کینٛہہ۔ جلد از جلد گوٚژھ یِمو چیٖزو نِش انسان فارغ گژھُن۔ چُنانچہ ییٚمِس عادت گژھان، سُہ ییٚلہِ کینٛژھو دۄہو پتہٕ نم بٔڑۍ پہن وٕچھان، تٔمِس چھِ اکھ بے چینی گژھان۔ خبر تۄہہِ چھُوا وٕچھمُت؟ اگر بغل آسہِ، زیرِ ناف آسہِ صاف کرنَے، سُہ آسان زبردست پریشان، ٹینشن اکھ آسان۔ یہِ چھُ سلیم الفطرت آسنُک تقاضہٕ۔ خداے دِیِن اسہِ یہِ سمجھنُک توفیق۔ بہرحال، امہِ چیٖزٕچ اہمیت وننہٕ خٲطرٕ فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم، الطہور شطر الایمان۔ کیازِ؟ اس کے ڈانڈے ایمان کے ساتھ ملتے ہیں۔ یہ ایمان کا ایک بڑا حصہ ہے۔ ییٚلہِ اتھ پٮ۪ٹھ مضبوٗط روزِ، باقٕے ایمانیاتن پٮ۪ٹھ تہِ گژھِ انسان پانے کیٛاہ؟ مضبوٗط۔ اللہ تعالیٰ دِیِن اسہِ یہِ کلام سمجھنُک توفیق۔ أتھۍ ضمنس منٛز چھُ کینٛہہ مسائل، یہِ چھُ، مےٚ ووٚن تۄہہِ، یہِ چھُنہٕ لۄکُٹ موضوع۔ اتھ چھُ وضوٗ کرُن سورُے بیان، غسل کرُن، تیمم کرُن، نجاست حقیقیہ یۄس بوزنہٕ یِوان، سۄ نجاست حکمیہ تِم کرٕنۍ بیان، اور یِم عشر من الفطرہ، مسلم شریفٕچ روایت چھِ، 10 چیٖز چھِ فطرتٕکۍ، گونٛژھٕ کاسنہِ، ریش بڑراوُن، زیرِ ناف، بغل وغیرہ، یِم چیٖز چھِ فطرتٕکۍ، یِم سٲری مسائل چھِ ہیٚچھِنۍ تۄہہِ ذمہٕ دٲری۔ سمجھان چھِو حظ کتھ؟ یِمن ہِنٛز ذمہٕ دٲری چھِ، الحمدللہ، تُہنٛدِس علاقس منٛز چھِ علماء موجود، یِم تۄہہِ ہیٚکن یِم مسائل ہیٚچھنٲیِتھ۔ ہر مُسلمانس چھِ ذمہٕ دٲری امِکۍ مسائل کیٛاہ کرٕنۍ؟ ہیٚچھِنۍ۔ انسانن کوٚر لۄکُٹ پیشاب، بوٚڑ پیشاب، یوٚت کال نہٕ پیشابٕکۍ قطرات رُکن، تیوٚت کال ہیٚکہِ نہٕ وضوٗ کٔرِتھ کِہیٖنۍ۔ کیٛاہ ہیٚکہِ نہٕ کٔرِتھ؟ ییٚلہِ اطمینان گوٚو، پیشابٕکۍ قطرات رُکے، ادٕ کیٛاہ ہیٚکہِ یہِ کٔرِتھ؟ سمجھان چھِو حظ؟ اگر أمۍ وضوٗ کوٚر، امہِ پتہٕ پٔکۍ پیشابٕکۍ قطرات، نالہِ منٛز ٲسۍ وٕنۍ قطراتٕے، یِم پیٚیہِ بۄن کُن، اس کا وضو صحیح نہیں ہوگا۔ اس لیے گۄڈٕ چھُ اطمینان، اتھ چھِ ونان فقہس منٛز استبراء، پوٗرٕ اطمینان کرُن حٲصِل کہِ مےٚ روٗدۍ نہٕ وۄنۍ نالہِ منٛز پیشاب قطرات۔ مردن چھِ یہِ زیادٕ پریشٲنی آز کل، یُس وۄنۍ پراسٹیٹُک دور آو، واریاہ چھِ پریشان اتھ حالس منٛز۔ اس کا اطمینان حاصل کرنا ضروری ہے، تب جا کر وضو کرنا صحیح ہوگا، ورنہ وضو صحیح نہیں ہوگا۔ بیٛاکھ گوٚو، کانٛہہ چھُ تیُتھ بٮ۪مار، أمِس چھُنہٕ مِنٹَس تہِ رُکان کِہیٖنۍ۔ وہ پھر عذر کی حالت میں، یِتھِس موقعس پٮ۪ٹھ چھُ پَتہٕ اَتھ گُنجٲیِش۔ مگر ییٚمِس نہٕ یہِ حالت آسہِ گٔمٕژ کِہیٖنۍ، اس کے لیے ضروری ہے کہ وہ پہلے قطرات رُکائے۔ کِتھ کٔنۍ؟ پَکنہٕ سۭتۍ، تھوڑا وۄٹھ تُلنہٕ سۭتۍ، کھوورِ لَرِ شۄنٛگنہٕ سۭتۍ، یَتھ صوٗرتَس منٛز تہِ أمِس اطمینان گژھِ، گۄڈٕ گژھن قطرات صاف۔ تُہۍ چھِو حظ میٲنۍ کتھ سمجھان؟ اتھ خٲطرٕ ٲسۍ تِم پرٛٲنۍ بُزرگ کران ڈورِ تھپھ تہٕ پکان، سُہ تہِ چھُنہٕ ٹھیٖک طریٖقہٕ، وہ صحیح طریقہ نہیں ہے۔ مگر بہرحال اصلی مقصد اوس آسان تمیُک یِہوٚے، اوس آسان تمیُک مقصود یہِ کہِ قطراتن ہُنٛد اطمینان گوٚژھ گۄڈٕنیتھ حٲصِل گژھُن۔ اکھ صاحبہ چھُ مےٚ ونان، زبردست بظٲہِر زانن وول، دوٚپُن، مفتی صٲب، اگر ہوا گژھِ خارج آوازِ روٚستُے، بدبوٗ یی نہٕ کینٛہہ، تمہِ سۭتۍ پھٕٹہِ نہٕ وضوٗوٕے۔ کیٛاہ پھٕٹہِ نہٕ؟ بہٕ چھُس امہِ موٗجوٗب نقل کران، تۄہہِ منٛز تہِ ما آسہِ کٲنٛسہِ یہِ غلط فہمی۔ کیٛاہ ووٚنُن، امہِ سۭتۍ پھٕٹہِ نہٕ؟ مےٚ دوٚپُس، یقیٖناً پھٕٹہِ وضوٗ۔ دوٚپُن، حدیث پاکس منٛز چھُ آمُت، حضرت رسول اللہ صلی اللہ علیہ وسلمو فرموو، اگر تۄہہِ باسہِ وضوٗ پھُٹا نہ پھُٹا، یوٚت کال نہٕ بدبوٗ یی، یوٚت کال نہٕ آواز بوٗزِو، تیوٚت کال ٲسۍزیو نہٕ نیران کینٛہہ۔ ییٚلہِ بدبوٗ یی، ادٕ ٲسۍزیو نیران، ییٚلہِ آواز بوٗزِو، ادٕ ٲسۍزیو نیران، نتہٕ پھُٹ نہٕ وضوٗ۔ دوٚپُن، یہِ چھُ حدیث پاکس منٛز، تۄہہِ مولویو بنووُ یہِ دیٖن سخت۔ اتھ ٲس گُنجٲیشا گُتٕج، سخت کٔمۍ بنوو؟ دوٚپُن، تۄہہِ مولویو بنووُ یہِ سخت۔ مےٚ دوٚپُس، نہ، یہِ چھُنہٕ معاملہٕ کینٛہہ، ژٕ چھُکھ غلط سمجھان۔ بوز وضاحت، پوٗرٕ معاملہٕ چھُ یِتھ کٔنۍ۔ بخاری شریف کتاب الوضوس منٛز چھِ روایت، حضرت ابو ہریرہ رضی اللہ عنہ کٔر روایت، فرمووُکھ، نبی علیہ السلام فرموو، "لا تقبل صلاة من احدث حتى يتوضأ"۔ تٔمِس نفرٕ سٕنٛز نماز چھَنہٕ قبوٗلٕے، درستٕے، ییٚمِس حدث گژھِ۔ ییٚمِس کیٛاہ گژھِ؟ حدث، حے دال تہٕ ث۔ ییٚمِس حدث گژھِ، تٔمۍ سٕنٛز چھَنہٕ کیٛاہ؟ اکھ تابعی وۄتھِکھ، حضرت، یہِ حدث کیٛاہ حض گوٚو؟ فرمووُکھ، فساء او ضراط، بخاری کے الفاظ۔ فساء گوٚو ہوا خارج گژھُن آوازِ ورٲے، ضراط گوٚو ہوا خارج گژھُن آوازِ سان۔ فرمووُکھ، حدث معنی گوٚو یِہوٚے، ییٚمِس یہِ گژھِ، تٔمِس یی نہٕ۔ سمجھان چھُو؟ مےٚ دوٚپ، یُس ژٕ حدیث پاک چھُکھ نقل کران، یہِ چھُ، مگر اتھ چھُ معنی بدل، یُس نہٕ ژٕ سمجھان چھُکھ کِہیٖنۍ۔ دوٚپ، نہ حض، حدیث چھُ کیٛاہ، اتھ کیٛاہ بدل معنی آسہِ؟ مےٚ دوٚپُس، اچھا، چونُے اگر بہٕ مانہٕ، تَلہٕ حض مےٚ وَن مسلہٕ۔ اکھ نفر اگر چھُ زوٚڈ، کیٛاہ چھُ؟ یپٲرۍ چھُ شدیٖد زُکام، کیٛاہ چھُس؟ ہاں، تٔمِس کیٛاہ بَنہِ؟ تُہۍ چھِوا سمجھان؟ نہ بوزِ سُہ۔ زوٚڈ چھُ، آواز تہِ بوزِ نہٕ کِہیٖنۍ، زُکام چھُ شدیٖد، تٔمِس یی نہٕ بدبوٗ تہِ۔ مےٚ دوٚپُس، قیامتس تام پھُٹہِ نہٕ تیٚلہِ تٔمِس وضوٗ چانہِ وننہٕ مُطٲبِق۔ دوٚپُن، ہے، تیٚلہِ کیٛاہ حض چھُ معنی؟ مےٚ دوٚپُس، اَوَے چھُ آسان حدیث پاکُک معنی سمجھُن۔ اصل چھُ معاملہٕ یہِ، نبی علیہ الصلوۃ والسلامٕے فرموو، قربان گژھو حضرت رسول اللہ صلی اللہ علیہ وسلم، اُمتس لۄکٕٹۍ لۄکٕٹۍ چیٖز تہِ ہیٚچھنٲے۔ حضوٗرو فرموو صلی اللہ علیہ وسلمو، تۄہہِ منٛز ییٚلہِ کانٛہہ سجدس منٛز چھُ گژھان، شیطان چھُ یوٗت خبیث، یوٗتاہ ذلیل۔ اکہِ طرفہٕ ییٚلہِ نہٕ آدم علیہ السلامن سجدٕ کوٚرُن کِہیٖنۍ، ربن دوٚپُس، کیٛازِ کوٚرُکھ نہٕ؟ تکبر کوٚرُن، دوٚپُن، "خلقتنی من نار وخلقتہ من طین"، بہٕ کوٚرتھس نارٕ پٮ۪ٹھ پٲدٕ، یہِ کوٚرتھن میٚژِ پٮ۪ٹھ، بہٕ کرا أمِس سجدٕ؟ مگر یِہوٚے شیطان ییٚلہِ خجالتس پٮ۪ٹھ یِوان، بندے مومن ییٚلہِ سجدس منٛز گژھان، یہِ چھُ پٔتمِس شرم گاہس مس والس دِوان زیٖر۔ أمِس گوٚژھ باسُن مےٚ پھُٹ، یہِ گوٚژھ ژھٕنُن نٮ۪مازٕے ترٛٲیِتھ، یوٗتاہ چھُ یہِ دُشمن۔ کُس؟ سمجھان چھِو حض تُہۍ؟ یہِ دَپان، مےٚ کیٛاہ پھُٹ؟ پھُٹمُت ما چھُ آسان؟ أمِس چھُ شک گژھان، وضوٗ پھُٹ، پریشان گژھان، یہِ ژھٕنان نٮ۪مازٕے ترٛٲیِتھ۔ نبی علیہ الصلوۃ والسلام فرموو پننِس اُمتس، اگر وسوسہٕ گژھِوٕ، تَمہِ ساتہٕ ٲسۍزیو نہٕ نیران، یہِ چھُ ہُمۍ سٕنٛز کٲم۔ تُہنٛدِس کامہِ پٮ۪ٹھ ٲسۍزیو نہٕ کَن تھاوان کینٛہہ۔ اگر یقیٖن گژھِوٕ، تیٚلے ٲسۍزیو نیران، نتہٕ نہٕ۔ اور یقیٖن گژھِ عام طور سے دۄن صوٗرتن منٛز، ییٚلہِ مطلب بدبوٗ یی یا ییٚلہِ آواز بوزِ۔ یِتھِس موقعس پٮ۪ٹھ فرمووُکھ، اگر بدبوٗ آیوٕ یا آواز بوٗزوٕ، تیٚلہِ نیٖرزیو، نتہٕ نیٖرزیو نہٕ۔ مقصوٗد چھُ، ییٚلہِ تۄہہِ کیٛاہ گژھِ؟ یقیٖن گژھِ۔ کیٛاہ گژھِ؟ وۄنۍ اگر کٲنٛسہِ اِنسانس یِمو دۄیو ورٲے تہِ یقیٖن گوٚو، تٔمِس پھُٹ تیٚلہِ تہِ۔ خبر تُہۍ چھِوا سمجھان کتھ؟ مقصوٗد چھُ کیٛاہ گژھُن؟ زوٚڈ چھُس، شدیٖد زُکام چھُس، ییٚلہِ أمِس ہوا خارج گژھِ، أمِس گژھِ نا یقیٖن پننہِ جایہِ، أمِس پھٕٹہِ تیٚلہِ تہِ وضوٗ۔ نتہٕ اگر چون ظٲہری معنی نِمو، یہِ ژٕ معنی چھُکھ نِوان، تیٚلہِ پھٕٹہِ نہٕ أمِس وضوٗ۔ بہرحال، یِم مسائل چھِ ضروٗری مُسلمانس ہیٚچھِنۍ، یِمن ہٕنٛز گٔژھ پاے آسٕنۍ۔ پاکی ہٕنٛدِس معاملس منٛز گوٚژھ مُسلمان آسُن بڑٕ زبردست حساس سارنٕے مسائلن منٛز، مگر پاکی چھِ انتہٲیی ضروٗری۔ أکِس مُسلمان نوجوان سُنٛد واقعہٕ اوسُس بہٕ کِتابہِ منٛز پران۔ یوٗرپس منٛز، برطانیہس منٛز اوس سُہ کتھ تام یونیورسٹی منٛز پران۔ یِم ٲسۍ أکِس عیٖساے خاتوٗنہِ دِوان ہفتہٕ پتہٕ پلو چھلنہٕ خٲطرٕ۔ أمۍ عیٖساے خاتوٗنہِ ووٚن اَکہِ دۄہ أمِس مُسلمان جوانس، دوٚپنس، "ژٕ چھُکھ مےٚ سۭتۍ کران مذاق۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "سارنٕے ہٕنٛدۍ پلو چھَس بہٕ چھلان، مگر ژٕ چھُکھ پلو دِوان تِتھَے کٔنۍ واپس، یِتھ کٔنۍ مےٚ ژےٚ دِتمٕتۍ چھی آسان۔ ژٕ چھُکھ دِوان، چٲنۍ پلو چھِ آسان چھٔلتھٕے۔" دوٚپنس، "نہ، نہ، نہ، بہٕ چھُس ہفتس استعمال کران، پتہٕ چھُسے دِوان۔" دوٚپنس، "نہ، نہ۔" دوٚپنس، "ژٕ کیٛازِ چھَکھ مےٚ وَنان؟" دوٚپنس، "یِم تہِ نوجوانن ہٕنٛدۍ پلو بہٕ اورٕ رٹان چھَس، تِمن ہٕنٛدٮ۪ن سترٕ کٮ۪ن تعلق کٮ۪ن جاین چھِ آسان انتہٲیی گندگی لٲرِتھ، ناپٲکی لٲرِتھ۔ چٲنِس وٕچھ نہٕ مےٚ زٕہٕنۍ۔" دوٚپنس، "ہاں، یہِ ؤنِتھ ژےٚ صحیح کتھ، یہِ نہٕ ہیٚکہِ ٲسِتھٕے نہٕ مےٚ۔ بہٕ چھُس الحمدللہ مُسلمان، پنج وقتہ نمازن ہُنٛد پابند۔ اگر مےٚ تتٮ۪ن رژھ کھنٛڈ تہِ لٲرِتھ آسہِ، مےٚ یی نہٕ نماز کینٛہہ، وہ ہو ہی نہیں سکتا میرے کپڑے میں آپ کبھی اس طرح کا کوئی چیز دیکھ سکیں، ایسا کبھی نہیں ہوگا۔ یہِ چھُ واقعی وجہ مُسلمان سٕنٛز شان چھِ۔ وۄنۍ اگر مُسلمان جوان تہِ آسہِ، گندگی آسہِ لٲرِتھ تہٕ پکان چھُ، بازر تہِ گوٚو، پُلووم تہِ گوٚو اور سرینگر تہِ گوٚو، سارنٕے جاین گوٚو، تُہۍ کٔرِو انداز اگر اسی حالت میں اس کی موت ہو گئی، اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم۔ بہرحال، الطہور شطر الایمان۔ مےٚ چھِنہٕ مسائل سٲری وننہِ، یہِ کوٚرُم تۄہہِ پٮ۪ٹھ پٮ۪ٹھ تاکہِ تۄہہِ گژھِ احساس پٲدٕ طہارتٕکۍ مسائل ہیٚچھِنۍ کۭتیاہ زیادٕ ضروٗری چھِ، یِمن ہٕنٛز کۭژاہ اہمیت چھِ۔ علماہن نِش چھِ امِکۍ مسائل معلوم کرٕنۍ، یِم چھِ لازمن ہر مُسلمانس خٲطرٕ ضروٗری۔ أکِس جایہِ ٲسۍ مذاکرٕ کران سٲتھی، وضوٗ کمو چیٖزو سۭتۍ چھُ پھُٹان۔ بُڈا اکھ ووٚتھ 70 وُہُر، دوٚپنکھ، ہو، یہِ تُہۍ ونان چھِو، تیٚلہِ چھَنہٕ مےٚ زٕہٕنۍ تہِ نٮ۪ماز پٔرمٕژ وضوٗ سان۔ یتھ اُمتس منٛز پاکی ہٕنٛدٮ۪ن مسائلن ہٕنٛز ییٖژاہ بے خبری آسہِ، تِمن شوٗبہِ نا بٔڑۍ واز؟ وہاں تو ذمہ داری ہے علماء کی، سب سے پہلے ان مسائل کو کیا کریں؟ واضح کریں۔ تُہۍ چھِو حظ میٲنۍ کتھ سمجھان؟ اللہ تعالیٰ دِیِن اسہِ امِکۍ اہمیت سمجھنُک توفیق، امِکۍ مسائل سمجھنُک۔ وضوَس، تیممس، نجاست حقیقی حکمی وغیرہ، یِمن متعلق چھُ الحمدللہ میٲنۍ آڈیو بیانات موجود، آسنو یِمن یوٹیوبس وغیرہ ہس پٮ۪ٹھ۔ الحمدللہ تفصیلاً چھُ ڈاین ڈاین، دۄن دۄن گھنٹن، دۄن دۄن گھنٹن چھُ یِم، اگر ہر جوان پننہِ جایہِ بوزِ، دۄہے تھوڑا تھوڑا مقدار بوزِ، اہم اہم مسائل یِن انشاءاللہ برونٛہہ کنہِ۔ بہرحال، اللہ تعالیٰ دِیِن سمجھنُک توفیق، عمل کرنُک توفیق۔ یہِ آو حدیث پاکُک گۄڈٕنیُک جملہٕ، الطہور شطر الایمان، پاکی آدھا ایمان۔ دوٚیِم جملہٕ پکو۔ فرمووُکھ، والحمد للہ تملأ المیزان۔ ترٛیٚیِم جملہٕ، وسبحان اللہ والحمد للہ تملآن ما بین السماء والارض۔ دوٚیِم جملہٕ فرمووُکھ، سبحان اللہ تملأ المیزان۔ سبحان اللہ پرنس چھُ ثواب تیوٗتاہ، اگر سُہ میزانس برو، میزان عملس یۄس قیامت کہِ دۄہ قائم گژھِ، سٲرٕے یی بٔرِتھ سبحان اللہ پرنہٕ کہِ ثواب سۭتۍ۔ یہ مسلم کی روایت ہے۔ اور اگر پڑھو سبحان اللہ، یہِ چھُنہ الحمدللہ، الحمدللہ چھُ، الحمدللہ تملأ المیزان، الحمدللہ چھُ بران کتھ؟ تُہۍ چھِوا سمجھان؟ اوٚتام ؤنِو مےٚ سبحان اللہ، کتھ چھُ یہِ؟ الحمدللہ تملأ المیزان۔ اور اگر سبحان اللہ تہٕ الحمدللہ دۄنوَے کٲنٛسہِ بندن پٔرۍ، اتھ چھُ ثواب تیوٗتاہ زیادٕ، زٔمیٖن پٮ۪ٹھ آسمانن تام یوٗت یہِ فضا چھُ، سارا ثواب سے بھر جاتا ہے۔ زٔمیٖن پٮ۪ٹھ آسمان تام کوٗتاہ فضا؟ یہِ چھُنہٕ میون فن کِہیٖنۍ۔ آفتاب کوٗتاہ دوٗر؟ اَسہِ نِش کوٗتاہ دوٗر آفتاب؟ بے شُمار، مطلب، دوٗرٮ۪ر چھُ سُہ۔ تَمہِ چہِ لایٹہِ چھِ لگان 8 مِنٹ شاید کوٚتام زٔمیٖنَس تام واتنَس، اتنا دوٗر ہے۔ اور سُہ تہِ چھُنہٕ آسمانَس منٛز ٹھٲسِتھ، آسمان تو اس سے بھی اوپر ہے۔ یوٗت ثواب یی بٔرِتھ کَمہِ سۭتۍ؟ سبحان اللہ اور الحمد۔ کیازِ یِمن دۄن کلمن کیٛاہ چھُ؟ سبحان اللہ، الحمدللہ، اتھ کیٛاہ چھُ یوٗت یہِ؟ اصل چھِ یِم جامع ذکرن منٛز اہم ترین ذکر۔ ییٚلہِ بندہ مومن ونان سبحان اللہ، گویا سُہ چھُ اقرار کران، اعتراف کران، امیُک معنی گوٚو، خدایا، ژٕ چھُکھ تِمو ساروٕے چیٖزو نِش پاک تہٕ منزہ یِم عٲبٕکۍ ہیٚکن ٲسِتھ۔ یُس تہِ کانٛہہ عٲب مُمکِن ہیٚکہِ ٲسِتھ، میون خداے چھُ تِمو نِش پاک تہٕ یہِ گوٚو معنی کمیُک؟ اور الحمدللہ ییٚلہِ بندے مومن پران، امیُک معنی گوٚو، یِم تہِ صفات کمالیہ، خوٗبی، رٕتۍ چیٖز ہیٚکن ٲسِتھ، تِم چھِ سٲری جمع کٔمِس منٛز؟ میٲنِس خدایس منٛز۔ یہِ چھُ یہِ اقرار کران، امہِ موٗجوٗب چھُ اتھ ثواب تیوٗتاہ زیادٕ۔ صرف الحمدللہ سۭتۍ یی میزان عمل برنہٕ، سبحان اللہ اور الحمدللہ سۭتۍ یی سورُے فضا برنہٕ۔ وۄنۍ یُس ترٛیٚیِم کلمہٕ سورُے پرِ، کیٛاہ پرِ؟ ترٛیٚیِم کلمہٕ سورُے پرِ۔ اور پتہٕ پرِ نہٕ اکہِ لٹہِ کینٛہہ، پتہٕ آسہِ تٔمِس معموٗلٕے یہِ دۄہے۔ آپ اس کے ثواب کا اندازہ کیجیے۔ سمجھان چھِو حظ؟ امے موٗجوٗب چھُ ذِکرُک عادت بناوُن ضروٗری۔ ترٛالٕکۍ چھِ خۄش قسمت۔ حضرت مولانا نوٗر صٲب ترالی رحمت اللہ علیہ، بٔڑۍ مولانا نوٗر صٲب، تِم ییٚلہِ پننٮ۪ن مُریٖدن ٲسۍ نا وظائف دِوان، پتہٕ ٲسِکھ دپان، ہو، یِم وظائف کیٛاہ؟ یار آید یا نہ آید، جستجوی می‌کنم، یابم او را یا نیابم، آرزوی می‌کنم۔ یہِ فارسی شعر ٲسۍ پران۔ یار آید یا نہ آید، سُہ یار ییٖتن یا مت ییٖتن، محبوب حقیقی پروردگار، بہٕ چھُس اکھ کوٗشِشا کران۔ یابم او را یا نیابم، بہٕ سُہ لبن یا نہ لبم، آرزوی می‌کنم، اکھ آرزوٗا چھُس۔ سمجھان چھِو حض؟ اللہ تعالیٰ کٔرِن تِمن غریق رحمت، اللہ تعالیٰ کٔرِن تِہنٛدۍ درجات بُلند۔ علاقے ترالس چھِ تِہُنٛد احسانات، زبردست احسانات، پننٮ۪ن بُزرگن ہٕنٛدۍ احسان گژھن یاد تھاوٕنۍ۔ حٲرٲنی چھِ مےٚ گژھان، مےٚ پوٚر تازے تِہنٛز سوانح حیات، ماشاء اللہ، اللہ تبارک و تعالیٰ ہن کۭتیاہ نوٲزمٕتۍ ٲسۍ تِم اور علاقے ترالس خٲطرٕ کۭتیاہ باعث رحمت بنے تِم۔ یُس یہِ چلت پھرت، ماشاء اللہ، ییٚتہِ چھُ، یہِ چھِ برکت کمن ہٕنٛز؟ بہرحال، اللہ تعالیٰ کٔرِن تِہنٛدۍ درجات بُلند۔ تو یہِ پیوٚم یتھ پٲٹھۍ یاد، ییٚمہِ ساتہٕ تِم کٲنٛسہِ وظیفہٕ ٲسۍ دِوان، ذِکر و اذکارُک یہِ شعر ٲسۍ تتھ تمہِ ساتہٕ سۭتۍ پران۔ مقصوٗد چھُ اللہ تعالیٰ سُنٛد یاد، تٔمۍ سُنٛد آرزوٗ، تٔمۍ سُنٛد اکھ جستجوٗ گوٚژھ ایمان وول روزُن ہمیشہِ کران، تٔمۍ سٕنٛز فکر کران۔ اس لیے ذِکر چھُنہٕ لۄکُٹ چیٖز کینٛہہ۔ ذرا غلط فہمی چھِ واریاہن کہِ ذِکر چھُنہٕ شاید کانٛہہ اہمیت تھاوان کینٛہہ۔ ذِکرٕ سۭتی چھِ دیٖنٕکۍ سٲری شعبہٕ، سٲری شعبہٕ۔ کانٛہہ علمی کٲم ٲسِن کران، کانٛہہ تبلیغی کٲم ٲسِن کران، مقابلٕچ کٲم ٲسِن کران، بدل کٲم ٲسِن کران، یِم سٲری شعبہٕ چھِ صحیح نہجس پٮ۪ٹھ کُس تھاوان؟ ذِکر۔ قرآن پاکس منٛز چھُنہٕ اوے کُنہِ جایہِ یہِ لیکھِتھ نماز پٔرِو گُتجہِ۔ یہِ چھُنہٕ کُنہِ جایہِ روزٕ تھٲیِو گُتٕلۍ، یہِ چھُنہٕ کُنہِ جایہِ باقٕے کامہِ کٔرِو۔ البتہ قرآن پاک ونان، یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا۔ کفارن سۭتۍ ییٚلہِ مقابلہٕ آسہِ، یا ایھا الذین آمنوا اذا لقیتم فئة فاثبتوا واذکروا اللہ کثیرا والذاکرین اللہ کثیرا والذاکرات۔ ہر جایہِ چھُ ذِکرس سۭتۍ کثرتُک تذکرٕ آمُت کرنہٕ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ اَمیُک توفیق عطا۔ حقیقت چھِ یہِ کہِ اَتھ چھِ برکات۔ یہِ چھُ اِنسانس تیٚلہِ تران فِکرِ، ییٚلہِ اَمیُک عادت گژھِ، ییٚلہِ معموٗل بنایہِ۔ اَمہِ سۭتۍ چھُ اللہ تبارک و تعالیٰ سُنٛد یاد تازٕ روزان، نمازن منٛز تہِ مزٕ لگان، تلاوتس منٛز تہِ، سارنٕے دیٖن کٮ۪ن شعبن چھُ یہِ تھاوان پننِس نہجس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ یہِ نصیٖب۔ بہرحال، سبحان اللہ، الحمدللہ میزان کو بھر دیتا ہے۔ اگر کانٛہہ سوال کرِ، ہتا حض، اگر الحمدللہ پرنہٕ سۭتۍ میزانِ عمل برنہٕ آو، وۄنۍ کیٛاہ چھُ تیٚلہِ کرُن؟ چھُٹی، باقٕے کوٚت واتن؟ نماز کتھ منٛز واتہِ؟ روزٕ کوٚت واتہِ؟ زکوٰۃ کوٚت واتہِ؟ سُے آو بٔرِتھ؟ آو نہٕ حض بٔرِتھ۔ کمہِ سۭتۍ؟ یاد تھٲیِو، اعمالن یُس جسم چھُ یی دِنہٕ قیامت کہِ دۄہ، اتھ چھُ ونان جسم لطیف۔ کیٛاہ ونان؟ جسم لطیفس چھُنہٕ، سُہ چھُنہٕ جاے رٹان کینٛہہ۔ سُہ چھُنہٕ۔ اگر ہیوی اکھ بلب لگاوو یتھ مسجد شریفس منٛز، سُہ کرِ نا سٲرسٕے یتھ مسجد منور روشن؟ اگر زٕ لگاوو، سُہ دوٚیِم کوٚت گژھِ؟ گۄڈٕنِکِس پٮ۪ٹھ ونو لایٹہِ سۭتۍ آیہِ بٔرِتھ مسجد، اگر دوٚیِم لگاوو، سُہ واتیا؟ سۄ لایٹ واتیا ییٚتہِ؟ اگر ترٛیٚیِم لگاوو، اگر 50 لگاوو، ہتا 1000 تہِ اگر لگاوو، سۄ لایٹ واتہِ سٲرٕے تیٚلہِ تہِ کوٚت؟ سمجھان چھِو حض؟ ان کو جسم لطیف دیا جاتا ہے، جسم لطیف کے لیے کوئی جگہ کی ضرورت نہیں ہوتی ہے۔ تتھ خٲطرٕ چھُ، سُہ چھُ پانے گژھان سٲری چیٖز تتھ منٛز دٲخل۔ بہرحال، میزان عملس منٛز چھُ ضروٗرت نیکین ہُنٛد، اس کے لیے نیکیوں کا انبار اگر کوئی آدمی حاصل کرنا چاہتا تو وہ ان ذکر و اذکار، خاص طور سے ترٛیٚیِمہِ کلمٕچ تھٲیِو سُہ کیٛاہ؟ کثرت۔ اللہ تعالیٰ دِیِن مےٚ تہِ توفیق، خداے دِیِنو تۄہہِ تہِ توفیق۔ یِمے ترٛےٚ جملہٕ۔ ژوٗرِم جملہٕ فرمووُکھ، "والصلاة نور"، نماز چھِ نوٗر۔ نماز کیٛاہ چھِ؟ پوٗنٛژِم جملہٕ فرمووُکھ، "والصدقة برهان"، صدقہ دلیل ہے۔ صدقہٕ کیٛاہ چھِ؟ شیٚیِم جملہٕ فرمووُکھ، "والصبر ضیاء"، صبر اجالا ہے، روشنی ہے۔ نمازِ ہٕنٛدِس منٛز فرمووُکھ، نماز چھِ نوٗر۔ کیٛاہ ووٚنُکھ؟ صبرس فرمووُکھ ضیا۔ ضیا، سمجھان چھِو حض؟ قرآن پاکن چھُ زوٗنہِ ہٕنٛدِس گاشس ووٚنمُت نوٗر۔ آفتاب گاشس ووٚنمُت ضیا۔ هو الذي جعل الشمس ضياء والقمر نورا۔ اللہ وہ ہے جس نے سورج کو ضیا اور چاند کو نور بنایا۔ زوٗنہِ ہٕنٛز لایٹ چھا زیادٕ کِنہٕ آفتابٕچ؟ سمجھان چھِو حض؟ اس لیے یُس لایٹ زوٗنہِ ہٕنٛز چھِ، یعنی نوٗر، اور یُس لایٹ آفتابٕچ چھِ، یِمن پانہٕ ؤنۍ فرق، تیٖژاہ حیثیت، تیٖژاہ فرق چھِ نمازِ تہٕ صبرس۔ سمجھان چھِو حض؟ وۄنۍ کُس گوٚو زیادٕ افضل؟ صبر نماز سے بھی زیادہ کیا ہے؟ افضل۔ بہرحال، اتھ کرو وضاحت۔ فرمووُکھ، نماز نور ہے۔ کیا مطلب نماز چھِ نور؟ علماء مختلف تشریحات کران۔ نمبر 1، نور معنی گوٚو لایٹ، گاش۔ ییٚلہِ اکھ انسان گاشس منٛز آسہِ پکان، وتہِ گاش آسٮ۪س سۭتۍ، سُہ گژھِ نہٕ کھۄڈس منٛز، تٔمِس دب لگن نہٕ کینٛہہ، سُہ پکہِ سیوٚدُے۔ یِتھَے کٔنۍ نماز چھُ نوٗر، ان الصلاة تنہی عن الفحشاء والمنکر۔ نماز چھِ انسانس فحش کامیو نِش، بے حیائی ہٕنٛدیو کامیو نِش اور غلط کامیو نِش رُکاوان۔ یِمن کھۄڈن منٛز دِیَس نہٕ نماز گژھنہٕ کینٛہہ، اس لیے نماز کیا ہے؟ نمبر 2، أڑۍ کران تشریح، نماز آسہِ قبرِ منٛز نوٗر۔ ییٚلہِ وحشت آسہِ، اکیلا آسہِ بندے مومن، پریشان حال آسہِ، قبرِ ہٕنٛزِ اتھ وحشت اگر نورانیتس منٛز کانٛہہ تبدیل کرِ، وہ کیا ہوگی؟ نماز۔ أڑۍ حضرات کران تشریح، روزِ قیامت یی پُل صراطس پٮ۪ٹھ نوٗر تقسیٖم کرنہٕ۔ کیٛاہ یی کرنہٕ؟ نوٗر آسہِ ضروٗرت پُل صراط پار کرنہٕ خٲطرٕ۔ یہِ چھُ قرآنِ پاکس منٛز سورۃ الحدیدس منٛز تفصیٖلاً آمُت۔ پُل صراطس پٮ۪ٹھ پار گژھنہٕ خٲطرٕ آسہِ ضروٗرت کمیُک؟ منافقن یی نوٗر دِنہٕ، مگر یُتھُے تِم پار ہیٚین گژھُن، سُہ کیٛاہ گژھِ؟ ژھٮ۪تہٕ۔ تِم دِن تمہِ ساتہٕ آواز ایمان والٮ۪ن، انظرونا نقتبس من نورکم۔ مسلمانو، اسہِ تہِ ٹھٔہرتو، أسۍ تہِ تُلہو نوٗرٕ رژھا تُہنٛدِ منٛز۔ قیل ارجعوا وراءکم، وننہٕ یِیَکھ واپس گٔژھِو، ییٚتٮ۪ن یہِ بٲگراونہٕ آو تٔتی ما دِنو۔ فالتمسوا نورا، تٔتی ژھٲنٛڈِو نوٗر، تتہِ تہِ آسہِ نہٕ کِہیٖنۍ، واپس یِن بیٚیہِ مسلمانن نِش۔ فضرب بینہم بسور، یوٚت کال آسہِ منٛزباگ دیوار حائل گوٚمُت، لہ باب باطنہ فیہ الرحمۃ، اتھ دیوارس آسہِ اکھ دروازٕ، أنٛدرِم سایڈٕ یپٲرۍ ایمان وٲلۍ آسہِ، اورٕ آسہِ رحمت، جنت، وظاہرہ من قبلہ العذاب، نیٚبرِم سایڈٕ یپٲرۍ یِم منافق چھِ، اورٕ آسہِ جہنمُک عذاب۔ اب یہ وہاں پہنچ نہیں سکتے۔ امہِ ساتہٕ آسہِ ضروٗرت شدیٖد کمیُک؟ نور کی ضرورت ہوگی۔ منافقن ییٚلہِ نوٗر ژھٮ۪تہٕ گژھِ، مسلمانن وۄتھِ تتراے، أسۍ کیٛاہ کرو؟ تِم کرن دعا، ربنا اتمم لنا نورنا، اے سانہِ خداے، سون نوٗر پوشنٲیزِ، اسہِ ژٕ کٔرزِ نہٕ یہِ ژھٮ۪تہٕ، واغفر لنا، اسہِ کٔرزِ مغفرت، انک علی کل شیء قدیر، ژٕ چھُکھ ہر چیٖزس پٮ۪ٹھ قدرت تھاوان۔ نوٗرُک سخت ضروٗرت آسہِ، سخت ضروٗرت۔ نبی علیہ الصلوۃ والسلام فرماوان، بشر المشائین فی الظلم الی المساجد بالنور التام۔ یِم لُکھ انہِ گٹٮ۪ن منٛز مسجد پاکس کُن گژھن، فجر نماز پرنہِ، مغرب پرنہِ، عشاء پرنہِ انہِ گٔٹِس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، تِمن دِیِو بشارت، صحاب صٲبو، تِمن دِیِو بشارت، تِمن آسہِ روزِ قیامت نوٗرِ تام۔ کیٛاہ آسہِ؟ ربنا اتمم لنا نورنا۔ یہِ آسہِ تِمن حٲصِل، ان کا نور نہیں بجھے گا۔ تِمن آسہِ نوٗرِ تام حٲصِل۔ یِم انہِ گٹٮ۪ن منٛز کوٚت گژھن؟ من حافظ علی الصلوات، یُس پنج وقتہ نمازن پٮ۪ٹھ پابندی کرِ، کانت لہ نورا و نجاتا و برہانا یوم القیامہ، یہِ بنہِ روزِ قیامت تُہنٛدِ خٲطرٕ نوٗر تہِ، برہان تہِ، حجت تہِ، دلیل بنہِ یہِ أہنٛدِس حقس منٛز روزِ قیامت، یُس انسان کیٛاہ کرِ؟ نمازن ہُنٛد، جو نمازوں کا پابند ہو۔ سمجھان چھِو حض؟ اس لیے نماز تو آخرت میں بھی کیا ہے؟ اللہ تعالیٰ دِیِن اَسہِ نماز پرنُک توفیق۔ اگر تۄہہِ باسہِ وقت گوٚو زیادٕ، مےٚ کٔرۍزیو اشارٕ۔ یُتھ نہٕ تُہۍ تنگ یِیِو، دٔپِو مولوی صٲب تہِ چھُ ونان۔ ذرا اکھ کتھ کرٕ بہٕ نقل، یُس مےٚ زبردست شدت سان چھُس بہٕ ژۄپٲرۍ کٔشیٖرِ منٛز محسوٗس کران۔ اللہ تعالیٰ رٹہِ اگر نہٕ ونو لُکن صحیح کتھ۔ نمازِ ہٕنٛدِس تعلقس منٛز کثرت سان الحمدللہ نماز پران سٲری مسلمان، بکثرت پرن وٲلۍ یِم پران چھِ۔ مگر یِمن پرن والٮ۪ن چھُ اکھ مسلہٕ اکھ یہِ، نماز کیٛاہ چھِ پران، ایک جیسے مصیبت ہوتی ہے۔ اللہ اکبر لوگُکھ، أکسٕے شاہس پٮ۪ٹھ سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک۔ اعوذ باللہ من الشیطان، بسم اللہ، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک نعبد و ایاک نستعین، اہدنا الصراط المستقیم، صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین۔ تۄہہِ منٛز کُس یِتھ کٔنۍ پران؟ ہاں؟ تَلہٕ حظ، یُس نہٕ پرٲنی، سُہ تُلِو اَتھٕ تھوٚد، یُس نہٕ یِتھ کٔنۍ پران کِہیٖنۍ۔ تَلہٕ حظ، یُس پران، سُہ تُلِو۔ مےٚ چھو اکھ اہم کتھ ونٕنۍ، بہٕ تہِ آوُس دوٗرِ پٮ۪ٹھ، مےٚ تہِ گوٚژھ کینٛہہ حٲصِل گژھُن۔ تُلِو اَتھٕ تھوٚد، یُس یِتھَے کٔنۍ پران۔ یِتھ کٔنۍ چھُنہ ہُتھ تہِ تُل نہٕ کٲنٛسے، یَتھ تہِ، یہ تو عجائبات میں سے۔ یَتھ نہٕ تُل کٲنٛسے اَتھٕ۔ یُس یِتھ کٔنۍ چھُو پران سورہ فاتحہ، ذرا اَتھٕ تُلۍتو تھوٚد۔ اَتھ کیٛاہ چھُ وَنان مسلہٕ، ییٚمِس نہٕ پَے آسہِ، اِنسان ہیٚچھِ۔ نہ، نہ، ییٚتہِ نہ چھِنہٕ تُلان، یا تو چھُو تُہۍ تیٚلہِ، مےٚ باسان، ہنٛگتہٕ منٛگَس پٮ۪ٹھ بوزان، یہ تو صم بکم عمی فہم لا یرجعون، یہ تو وہ کیفیت ہو گئی۔ نہ حظ، نہ تُل ہۄتھ کٲنٛسہِ اَتھٕ تھوٚد، نہ تُل یَتھ کٲنٛسہِ۔ یا تو چھُو نہٕ تُہۍ میٲنۍ کَتھ سَمجھان کِہیٖنۍ۔ تُہۍ چھِوا سَمجھان میٲنۍ کَتھ؟ بہٕ چھُس کٲشرُے بولان، خبر پُلوامہِ کِس تہٕ ییٚتہِ کِس کٲشرِس فرق گژھِ نہٕ زیادٕ ویسے کینٛہہ۔ نہ تُلوٕ تۄہہِ ہۄتھ اَتھٕ تھوٚد، نہ اَتھٕ تُلِو، مےٚ چھِ تۄہہِ کَتھ وَنٕنۍ اہم، یۄس تۄہہِ ضروٗرت لَگہِ اِنشاءاللہ زندگی بھر۔ جلدی جلدی کُس پَران؟ سٲری حظ؟ چلو ٹھیٖک۔ خدا را مےٚ ؤنِو، سورہ فاتحس فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم حدیث قدسی، اللہ تعالیٰ چھُ فرماوان، قسمت الصلاۃ بینی و بین عبدی نصفین۔ سورہ فاتحس چھُ اکھ ناو سورۃ الصلاۃ۔ کیٛاہ چھُس ناو؟ چونکہ یہِ چھِ نمازِ منٛز یِوان کثرت سان پرنہٕ، اَوَے چھِ اتھ وَنان سورۃ الصلاۃ۔ اللہ تعالیٰ فرمان، یہِ سورۃ الصلاۃ چھِ مےٚ پانس تہٕ بندن درمیان بٲگرومُت نٮ۪صبا نٮ۪صب۔ کیٛاہ کوٚرمُت؟ اتھ چھِ ستھ آیتہٕ۔ گۄڈٕنِکۍ 3.5 چھِس خۄداے سٕنٛدۍ، دوٚیِم 3.5 چھِ ایمان وٲلۍ سٕنٛدۍ۔ اذا قال العبد الحمد للہ رب العالمین، قال اللہ تعالی حمدنی عبدی۔ بندٕ ییٚلہِ ونان الحمد للہ رب العالمین، اللہ تعالیٰ فرماوان فرشتن برونٛٹھ کنہِ، میٲنۍ بندن کٔر میٲنۍ تعریف۔ وَإِذَا قَالَ الرَّحْمَنِ الرَّحِيمِ قَالَ اللَّهُ تَعَالَى أَثْنَى عَلَيَّ عَبْدِي۔ بندٕ ییٚلہِ ونان الرحمن الرحیم، رب ونان میٲنۍ بندن کٔر میٲنۍ ثنا بیان۔ وَإِذَا قَالَ مَالِكِ يَوْمِ الدِّينِ قَالَ اللَّهُ تَعَالَى مَجَّدَنِي عَبْدِي۔ بندٕ ییٚلہِ ونان مالک یوم الدین، رب چھُ ونان میٲنۍ بندن کٔر میٲنۍ بزرگی بیان۔ وَإِذَا قَالَ إِيَّاكَ نَعْبُدُ وَإِيَّاكَ نَسْتَعِينُ قَالَ اللَّهُ تَعَالَى هَذَا بَيْنِي وَبَيْنَ عَبْدِي وَلِعَبْدِي مَا سَأَلَ۔ ییٚلہِ بندٕ ونان إِيَّاكَ نَعْبُدُ وَإِيَّاكَ نَسْتَعِينُ، خدایا ژےٚ چھی عبادت کران، ژےٚ چھی مدد منگان، ژےٚ یوت چھی عبادت کران، یہِ گوٚو خداے سٕنٛز ہان۔ ژےٚ چھی مدد منگان پننٮ۪ن کامٮ۪ن خٲطرٕ، یہِ گٔے رب ونان فرشتن، یہِ آیت چھِ مےٚ تہٕ میٲنِس بندس درمیان نٮ۪صبا نٮ۪صب۔ یہِ بندن موٚنگ تہِ دیُتمس۔ بندٕ کیٛاہ منگان اتھ منٛز؟ مدد۔ گویا مےٚ کوٚرُس کیٛاہ عطا؟ یُتھُے بندٕ ونان اہدنا الصراط المستقیم پٮ۪ٹھ ضالینس تام، رب دپان هذا لعبدی، یہِ سورُے چھُ میٲنِس بندٕ سُنٛد، ولعبدی ما سأل، یہِ موٚنگُن اتھ منٛز تہِ دیُتمس مےٚ۔ مسلم شریفٕچ روایت چھِ یہِ، حدیث مبارک۔ ییٚلہِ بندٕ پرِ الحمد للہ رب العالمین الرحمن الرحیم مالک یوم الدین ایاک نعبد و ایاک نستعین اہدنا الصراط المستقیم الحمد للہ غیر المغضوب علیہم ولا الضالین۔ بتائیے، یہ مذاق نہیں؟ یہِ چھُنہٕ حظ مذاق؟ تَلہٕ حظ ڈی سی صٲبَس نِش گٔژھِو، پَتہٕ کٔرِو درخواست یِمَن الفاظن منٛز پیش۔ اگر یِتھ کٔنۍ کَرو پَنُن درخواست پیش، کیٛاہ حظ بَنہِ؟ تَتہِ ژھٕنن نہ حظ کٔڑِتھ۔ سانٮ۪ن نمازن پٮ۪ٹھ گٔژھۍ اَسہِ یِتھَے کٔنۍ ژھٕنٕنۍ کٔڑِتھ مسجد منٛز۔ مگر مہربان چھُ سُہ پروردگار یُس نہٕ اَمہِ باوجوٗد تہِ اَسہِ کیٛاہ کران؟ کٔڑِتھ ژھٕنان کِہیٖنۍ۔ پو پران کیٛاہ چھِو تُہۍ بندو؟ ایمان والیو، تُہۍ پران کیٛاہ؟ اس پر تو تمہیں مار پڑنی چاہیے۔ اور ایمان والٮ۪ن گِلہٕ، اَسہِ کیٛازِ چھِنہٕ بدرٕکۍ فرشتہٕ یِوان مدد کرنہٕ؟ تِم کیٛازِ نہٕ کران؟ اَسے نماز پران، اتھ نمازِ پٮ۪ٹھ چھُ بیہان چوب۔ سمجھان چھِو حظ؟ یہِ چھِ سٲنۍ حالت تتھ عبادتس سۭتۍ، یتھ پٮ۪ٹھ أسۍ نمازِ گُزار فخر کران، بہٕ چھُس پران نماز۔ اس لیے ؤنِو مےٚ سۭتۍ، کٔرِو عہد، أزکہِ پٮ۪ٹھ ٲسِو لوٚت لوٚت پران۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ سورہ فاتحہ ٲسۍ پران، أکِس أکِس آیتس پٮ۪ٹھ ٲسۍ ٹھہران، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین۔ إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ آواز کتھ سمجھ؟ پٔرِو وۄنۍ یِتھَے کٔنۍ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ مِنٹ زٕ ترٛےٚ ہُرٮ۪ن، زیادٕ فرق پیٚیہِ نہٕ کِہیٖنۍ، فرق پیٚیہِ نہٕ زیادٕ۔ تۄہے قۄربٲنی دِژوٕ، ٹھنڈی منٛز کوٚروٕ وضوٗ، پننہِ کامہِ ترٛاوٕ، مسجد پاکس منٛز آیوٕ، مِنٹ زٕ ترٛےٚ ہُرٮ۪ن، اَمہِ سۭتۍ فرق پیٚیہِ نہٕ، مگر نمازِ ہُنٛد یُس اصلی مطلوب چھُ، وہ حاصل ہو جائے گا۔ یِتھَے کٔنۍ اَمہِ پتہٕ کٔرِو رکوع ذرا اطمینان سان۔ ٹھٔہرِتھ ترٛیٚیہِ لٹہِ کم سے کم سبحان ربی العظیم۔ رکوع پٮ۪ٹھ ؤتھِو تھوٚد تہٕ اصل پٲٹھۍ ؤتھِو اطمینان سان۔ أڑۍ چھِ کران، اوٚڑ رژھا تُجُکھ تہٕ تِمن باسان شارٹ کٹ وتھ گژھِ۔ اتے پٮ۪ٹھ اگر واپس گژھو پتہٕ یِمو، سُہ گژھِ ذرا طویل پہن۔ تو یہ امہِ سۭتۍ یی نہٕ نمازٕے۔ کیٛاہ یی نہٕ؟ قوما رکوع پتہٕ تھوٚد وۄتھُن چھُ واجب۔ مےٚ وٕچھ واریاہ بُزرگ، حقیٖقت چھِ یہِ، اگر وننہٕ آسہِ ہا آمُت، کوتاہی روزِ ہا نہٕ کینٛہہ۔ مےٚ وٕچھ واریاہ بُزرگ، 60 وُہٕرۍ، 70 وُہٕرۍ بُزرگ، تِم چھِ رکوع پٮ۪ٹھ أڑ رَژھ وۄتھان تھوٚد، اَتے پٮ۪ٹھ بۄن گژھان۔ کُنے مسلکس منٛز چھنہٕ یہِ نماز درست کینٛہہ۔ سمجھان چھِو حظ؟ کیٛازِ چھِ کرو أسۍ یہِ؟ زندگی منٛز گژھو توتہِ کینٛہہ نماز ہٮ۪تھ رٕژٕ پہن۔ اللہ تعالیٰ دِیِن امیُک توفیق، اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ بہرحال، بہٕ اوسُس عرض کران، والصلاة نور، نماز کیٛاہ چھِ؟ علماء فرمان، قبرِ منٛز، میدان محشرس منٛز، پُل صراطس پٮ۪ٹھ، کتٮ۪ن کتٮ۪ن نوٗر، بالکل تالہِ پٮ۪ٹھ سورُے برحق۔ مگر یہِ تہِ فرماوان علماء، اگر وٕچھو، نماز چھُ دُنیاہس منٛزٕے نوٗر۔ کیٛاہ چھِ؟ یُس انسان نمازن ہُنٛد پابند آسان، تٔمۍ سٕنٛدِس بٕتھِس چھُ پروردگار دُنیاہس منٛزٕے کیٛاہ کران عطا؟ نورانیت کران عطا۔ منور چھُ آسان تُہُنٛد بُتھ۔ بے نمازِ سُنٛد بُتھ تہِ وٕچھِو، نمازِ گُزار سُنٛد تہِ وٕچھِو، دوٗرِ چھُ اکھ سلیٖم الفطرت محسوٗس کران، أمِس کیٛاہ چھِ؟ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ چھُ نوٗر ٹپکان۔ سمجھان چھِو حظ؟ اس لیے نماز نوٗر، یہِ چھُ دُنیاہس منٛزٕے نوٗر۔ تُہۍ وٕچھِو، زٕ نمازِ ہُنٛد پابند انسان وٕچھُن، تٔمۍ سُنٛد بُتھ، رِشوتُک پابند تہِ وٕچھُن۔ رِشوت رٹنُک گارنٹی دِمہو بہٕ، اگر اللہ تعالیٰ ہن چھِ دِژمٕژ سلیٖم الفطرت چھِ، تٔمۍ سٕنٛدِس بٕتھِس چھِ رۄبن دُنیاہس منٛزٕے نحوست آسان تھٲومٕژ۔ طے شُدہ بات۔ یُس کیٛاہ آسہِ؟ رِشوت رٹنُک عادی، باوجوٗد خوٗبصوٗرت زن چھُ آسان، جملہٕ گژھِ ما سخت پہنٕے، زن چھُ آسان سوٗر تٔمِس موٚتھمُت، ایسی حالت ہوتی ہے اس کی، جو کیا ہو، رشوت کا عادی ہو۔ اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم۔ بہرحال، والصلاة نور، نماز کیٛاہ چھِ؟ نوٗر۔ یہِ چھُ دُنیاہس منٛز تہِ نورانیتُک سبب۔ ایمان والے کے چہرے پر اللہ تعالیٰ نور پیدا کر دیتے ہیں، یُس نمازن ہُنٛد پابند آسہِ۔ اللہ تعالیٰ دِیِن اَسہِ پابندی کرنُک توفیق۔ نوجوانن خاص طور سے اڑٮ۪ن عادت یہِ، کانٛہہ وقتہ پوٚرُکھ، کانٛہہ نہٕ کِہیٖنۍ۔ یہِ چھُنہٕ چلن وول۔ ہر ایک وقت کی پابندی کرنی ضروری ہے۔ حدیث پاک سپداو، برونٛہہ کُن پکو۔ والصدقة برهان، صدقہ دلیل ہے۔ صدقہ راہ خداس منٛز غرباہن پٮ۪ٹھ، حاجت مندن پٮ۪ٹھ خرٕچ کرُن، یہِ چھِ کیٛاہ؟ دلیل۔ کمِچ دلیل چھِ یہِ؟ اتھ تہِ تشریح کرن علماء واریاہ، سٲری چیٖز ہٮ۪کو نہٕ وۄنۍ ؤنِتھ کینٛہہ۔ نمبر 1، دُنیاہس منٛز چھِ دلیل صدقہٕ کہ یہ بندہ جو ہے نا، یہ اپنے ایمان میں مخلص ہے۔ یہِ چھُ ایٖمانس منٛز کیٛاہ؟ یہِ چھِ دلیٖل امِچ کہِ یہِ چھُ خلوٗص وول، ایٖمان وول، یہِ چھُنہٕ مُنافِق کینٛہہ۔ کیٛازِ مُنافِقس نماز وغیرہ گژھان سہل، تٔمِس چھُ ساروی کھۄتہٕ مُشکِل کیٛاہ گژھان؟ رۄپیہِ 10 کڑنہِ گژھان تٔمِس واریاہ پریشٲنی، دپان، "ہو کمو مےٚ، کیٛاہ دِمہٕ بہٕ؟" ییٚلہِ نہٕ دِلٕے مطمئن چھُ اتھ پٮ۪ٹھ، تہٕ مُنافِقس چھِ صدقات گۄبان واریاہ زیادٕ۔ اس لیے صدقہ دلیل ہے اس بات کی کہ یہ بندہ جو ہے، اس کے دل میں ایمان جو ہے، خالص ایمان ہے، یہ منافق نہیں ہے۔ اللہ تعالیٰ دِیِن صدقات کرنُک توفیق۔ علماء فرمان، صدقہٕ چھُ ایمانے کر کے تہِ دلیل۔ اکھ حدیث پاک آسِوٕ تۄہہِ بار بار بوٗزمُت، "لا تزول قدما ابن آدم یوم القیامة حتی یسأل عن خمس۔" میدان محشرس منٛز ڈلن نہٕ تیوٗت کال قدم تہِ کِہیٖنۍ، یوٗت کال نہٕ پانٛژھ سوال گژھن۔ "عن عمره فیما افناه"، زندگی کتہِ کٔرٕتھ فنا۔ "عن شبابه فیما ابلاه"، جوٲنی کتہِ کٔرٕتھ ضایع۔ "عن ماله"، مالس متعلق گژھِ سوال، "من این اکتسبه"، کپٲرۍ زیوٗنُتھ۔ "این انفقه"، "فیما انفقه"، کتٮ۪ن کوٚرُتھ خرٕچ۔ "ماذا عمل فیما علم"، یہِ پوٚرُتھ، یہِ علم حٲصِل کوٚرُتھ، اتھ پٮ۪ٹھ کۭژاہ عمل کٔرٕتھ۔ ییٚلہِ یہِ مالس متعلق سوال گژھِ، کتہِ کمووُتھ تہٕ کتہِ خرچووُتھ، صدقہ خود آئے گا۔ پروردگار، بہٕ چھُسے گواہ۔ اللہ تعالیٰ دِیہِ أمِس جسم، یہ دلیل بنے گا۔ خداے، بہٕ چھُسے دِوان گوٲہی ییٚمہِ کتھِ ہٕنٛز، دلیل ییٚمہِ کتھِ ہٕنٛز کہِ أمۍ کوٚر مال حلال طریٖقس پٮ۪ٹھ جمع اور صحیح وتن منٛز کوٚرُن خرٕچ۔ اس معنی کر کے صدقہ کیا ہے؟ دلیل ہے۔ ہاں، روز قیامت اس کے لیے حجت بنے گا۔ اللہ تعالیٰ کٔرِن اسہِ راہِ خداس منٛز غرباہن، ضرورت مندن پٮ۪ٹھ مال خرٕچ کرنُک دِیِن اسہِ اللہ تعالیٰ امیُک تہِ توفیق کٔرِن عطا۔ والصبر ضیاء، صبر روشنی ہے۔ صبر کیا ہے؟ روشنی۔ صبر اجالا ہے۔ صبر ووٚن مےٚ تۄہہِ، یہِ چھُ وسیع کَمہِ کھۄتہٕ؟ نٮ۪مازِ کھۄتہٕ۔ اَتھ اگر صبرَسٕے یوت تشریح کرو، واریاہ وقت گژھِ، مختصراً وَنہٕ۔ قرآن و حدیث کِس اصطلاحس منٛز چھِ صبرس ترٛےٚ قٕسم۔ کٔژ قٕسم؟ صبر علی الطاعات، صبر عن المعاصی، صبر علی البلایا۔ عباداتن پٮ۪ٹھ صبر، گۄناہو نِش صبر، مصیبتن پٮ۪ٹھ صبر۔ سمجھان چھِو حض؟ یِم ترٛٮ۪نوَے قٕسم چھِ کتھ منٛز؟ صبرس منٛز۔ یہ صبر، یہ جو ہے اجالا ہے، ضیا ہے، سورج کی روشنی کی طرح اپنے اندر اہمیت رکھتا ہے صبر۔ عباداتن پٮ۪ٹھ صبر کرُن، زندگی بھر ڈٔٹِتھ روزُن عباداتن پٮ۪ٹھ۔ پنج وقتہ نماز سہل چھُ، دۄہے پرنہِ، دۄہے سُلہِ وۄتھُن، پابندی کرٕنۍ، ظہرس، عصرس، مغربس مشغولیت آسٕنۍ، یِم مشغولیات ترٛاوٕنۍ، مسجد پاکس منٛز حٲضِر گژھُن، یہ تو بڑا صبر چاہتا ہے۔ مولانا نور صٲب رحمۃ اللہ علیہ سٕنٛدِس سوانح حیات منٛز یہِ ساروٕے تِہنٛدیو لیکھن والیو لیوٚکھمُت چھُ، سب سے بڑی بات ان کی عادت تھی نماز پابندی سے مسجد میں پڑھا کرتے تھے۔ خبر تۄہہِ چھُوا بوٗزمُت یہِ؟ نۄم بُزرگ ما آسن زانان تہِ، نمازن ہٕنٛدۍ ٲسۍ تِم پابند کتہِ؟ مسجد پاکس منٛز واریاہ زیادٕ، اور تِمن چھُ انتقال تہِ لاسٹس سپدیومُت کتہِ؟ مسجد پاکس منٛزٕے۔ بہرحال، والصبر، ہاں، صبر علی الطاعات گوٚو عباداتن پٮ۪ٹھ صبر کرُن، نیکین پٮ۪ٹھ صبر کرُن۔ نمازن پٮ۪ٹھ، یِم تہِ شرعن عبادات چھِ، ماہ مبارک چھُ یِنہٕ وول، اڑٮ۪ن چھِ أزکی پٮ۪ٹھٕے پریشٲنی، وۄنۍ کیٛاہ کرو؟ موٗدۍ زہرا۔ چھُنہٕ حض؟ یہِ نفس دپان، أڑۍ آسان دۄہ گٔنٛزراوان۔ اکہِ دۄہ ووٚن مےٚ أکۍ، وۄنۍ روٗدۍ تتھ زٕے رٮ۪تھ۔ مےٚ دوٚپُس، ییٚلہِ سُہ یی ختم گژھنس روزٮ۪س پتہٕ رٮ۪تھٕے۔ ییٚلہِ سُہ یی ختم گژھنس روزٮ۪س پتہٕ، مگر ہٲبتھ کر پٮ۪ٹھ چھُ؟ اللہ تعالیٰ فرمان، ایاماً معدودات، کٔژن تام دۄہن چھُ روزُن، کتھ چھُو ٹینشن؟ یہِ نہ چھُنہٕ تۄہے یوت، کما کتب علی الذین من قبلکم، یہِ اوس پٔتمٮ۪ن سارنٕے، ساری روٗدۍ روزدر۔ یہِ نہ چھُنہٕ تۄہے گۄڈٕنِکہِ لٹہِ روزُن زندگی منٛز روزدر کینٛہہ، اَمہِ سۭتۍ نہ موٗد نہٕ وُنیُک تام۔ روٗزِو انشاءاللہ روزدر، ویسے آسن روزان، اللہ تعالیٰ دِیِن استقامت تتھ پٮ۪ٹھ۔ بہرحال، ماہ مبارک آو روزن پٮ۪ٹھ پابندی۔ مال چھُ ربن عطا کوٚرمُت، اتھ چھُ صبر کرُن، یہِ چھُ زکوٰۃ چھِ دِنۍ۔ باغات زٔمیٖنُک عُشُر چھُ صبر کرُن۔ نفس کرِ ذرا تقاض۔ اللہ تعالیٰ فرمان، الشیطان یعدکم الفقر، شیطان چھُ کھوژناوان فقر و فاقہ نِش۔ کمہِ نِش؟ شیطان دپان، نہ، مولوی چھُ ونان عُشُر گوٚو 10%، لچھس رۄپیس چھِ دِنۍ 10,000، پتہٕ روٗدۍ تتہِ 90,000۔ تتہِ کٔژ روٗدۍ پتہٕ؟ اگر یُتھ مضموٗن آو، سمجھ لینا یہ کس کی طرف سے ہے؟ یہ شیطان، الشیطان یعدکم الفقر، شیطان چھُ تۄہہِ کھوژناوان فقر و فاقہ نِش۔ واللہ یعدکم مغفرۃ منہ و فضلا، رب چھُ وعدٕ کران دِنس پٮ۪ٹھ، اکھ کرو مغفرت، بیٚیہِ دِمو زیادٕ، بیٚیہِ دِمو۔ نبی علیہ السلام فرموو، بہٕ چھُسو کینٛہہ چیٖز تۄہہِ قسم کھٮ۪تھ ونان۔ حضرت رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ چیٖز چھُسو کیٛاہ ونان؟ قسم کھٮ۪تھ ونان، تتھ ہیٚکہِ نہٕ الٹہٕ گٔژھتھٕے۔ ما نقصت صدقۃ من مال، زٕہٕنۍ چھُنہٕ صدقن مال کم کوٚرمُت کینٛہہ۔ اللہ کے نبی صلی اللہ علیہ وسلم کہتا ہے، میں قسم کھا کر کہتا ہوں کہ صدقے سے مال کم نہیں ہوتا۔ کیازِ؟ رب سُنٛد وعدٕ چھُ، یمحق اللہ الربا ویربی الصدقات، اللہ سود کو مٹاتا ہے اور صدقات کو بڑھاتا ہے۔ بہرحال، صبر علی الطاعات گوٚو نیکین پٮ۪ٹھ صبر کرُن۔ اللہ تعالیٰ کٔرِن اَسہِ اَمیُک توفیق۔ بیٛاکھ گوٚو صبرُک قٕسم، صبر عن المعاصی، گۄناہو نِش صبر کرُن۔ یہِ چھُ زیادٕ ضروٗرت وٕنکٮ۪ن وَنن وٲلِس تہِ تہٕ بوزن والٮ۪ن تہِ۔ اللہ تعالیٰ کٔرِن اَسہِ گۄناہو نِش صبر عطا۔ وٕنکٮ۪ن چھِ ژۄپٲرۍ گۄناہ، ہر جایہِ چھُ گۄنہُک بازار چھُ وٕنکٮ۪ن کھُلہٕ۔ ہر نوجوانس اَتھِ چھُ موبایل۔ آز چھُ جوانن وۄنۍ عادت، کمرس منٛز ژاو اکیلا، تھٲوٕن چُٹکی۔ اب یہ ہے اس کا، اس کے فرشتے ہیں اور اللہ دیکھ رہا ہے۔ موبایلس اکھ کلک کرِ، یہِ ہیٚکہِ کینٛہہ تہِ وٕچھِتھ۔ مگر دَپان، نہ، نہ، میٲنۍ پروردگارن چھُنا منع کوٚرمُت۔ مےٚ چھُنا منع، کیٛاہ وٕچھٕ بہٕ بدکٲری ہُنٛد مناظر، بہٕ کیٛاہ پَرٕ پَتہٕ صُبحن فجر نماز؟ بہٕ کُس بُتھ دِمہٕ تٔمِس پروردگارس پگاہ، ییٚلہِ بہٕ بدکٲری ہٕنٛدۍ مناظر وٕچھٕ؟ ڈٔٹِتھ چھُ، اَتٮ۪ن چھُ پنُن پان بچٲیِتھ۔ یہ ہے صبر عن المعاصی، گناہوں سے صبر، گناہو نِش صبر کرُن۔ اللہ تبارک و تعالیٰ ہس چھُ یہِ بے انتہا پسند۔ کٕہٕنۍ چھُنہٕ بظٲہِر وٕچھن وول، لیکن اللہ کی ذات تو دیکھنے والی ہے۔ اور یاد تھٲیِو، یُس یہِ نحوست متے موبایلٕچ، واقعہ چھُ یہِ کہِ رٮ۪تہٕ وادن کٔرتن انسان محنت ذکر و اذکارٕچ، اعمالن ہٕنٛز، اگر اکھ ویڈیو کلپ غلط وٕچھن، ساری محنت رائیگاں ہو جاتی ہے۔ اللہ تعالیٰ کٔرِن اَسہِ حفاظت۔ ذرا بہٕ چھُس یہِ کتھ بار بار ونان، اَسہِ چھِ گڑبڑی کیٛاہ گژھان؟ ہر اکھ چھُ بے خوف و خطر موبایل چلاوان۔ قرآن پاک چھُ ونان سورہ نساءس منٛز، سورہ نساءس منٛز چھِ خواتیٖنن ہٕنٛدۍ مسائل زیادٕ۔ اللہ تعالیٰ فرماوان، "خلق الانسان ضعیفا"۔ سیکس کِس معاملس منٛز آو انسان کمزور پٲدٕ کرنہٕ۔ کیٛاہ کرنہٕ؟ یہِ چھُنہٕ تاب ہٮ۪کان کٔرِتھ کینٛہہ، یہِ چھُ مایل اُکُن جلدی گژھان۔ اس لیے امہِ کمزوری ہُنٛد تقاضہٕ چھُ یہِ کہِ انسان گژھِ نہٕ اتھ قریب تہِ کِہیٖنۍ۔ کیٛاہ گژھِ نہٕ اتھ؟ یُس قریب گژھِ، "من یرتع حول الحمی یوشک ان یقع فیہ"۔ یُس بادشاہ سٕنٛدِس چراگاہس نزدیٖک جانور رچھِ، ممکن چھُ سُہ جانور لگایہِ وۄٹھ تُکنُے، سُہ گژھِ بحقِ سرکار ضبط۔ اس لیے عقل مند چھُ، اُکُن گژھِ نہٕ نزدیٖک تہِ۔ ییٚمِس نہٕ نیٹُک ضروٗرت، انٹرنیٹ چلاونُک، مت چلٲیِو، کیٛاہ مجبوٗری چھِ؟ اکثر نوجوان چھِ بلا وجہ انٹرنیٹ چلاوان۔ یۄس یہِ آیہ شریفہ ؤنۍ مےٚ تۄہہِ وٕنۍ، "خلق الانسان ضعیفا"، تفسیر قرطبی منٛز چھُ امام قرطبی رحمۃ اللہ علیہ نقل کوٚرمُت، مشہوٗر صحابی ٲسۍ حضرت عبادہ ابن صامت رضی اللہ عنہ۔ حضرت تِم ٲسۍ فرماوان شاگردن، تابعیٖنن، دپان ٲسۍ، "گوٚو مےٚ کُن وٕچھِو، بہٕ ہا چھُس 60 وُہُر۔" کٔژ وُہُر؟ 60 وُہُر چھُس۔ بہٕ چھُس نہٕ سحر ورٲے ہٮ۪کان ؤتھتھٕے۔ ییٚلہِ مےٚ زٕ نفر کرن تھپھ، تیٚلہِ ہٮ۪کہٕ۔ مگر واللہ العظیم چھُسو قسم کھٮ۪وان، بہٕ ہٮ۪کہٕ نہٕ وٕنکٮ۪ن تہِ تنہٲیی منٛز کُنہِ کمرس منٛز کٲنٛسہِ خاتوٗنہِ سۭتۍ روٗزِتھ کینٛہہ، نفسس پٮ۪ٹھ چھُم نہٕ یوٗت تہِ بھروسہٕ کِہیٖنۍ۔ یہ کون کہتے ہیں؟ صحابی رسول حضرت عبادہ ابن صامت۔ سٲنۍ نفس چھا امہِ کھۄتہٕ تہِ زیادٕ مزکا، مجلا، مصفا کہ ہم بے دھڑک چلائیں اور کوئی مسئلہ ہی نہیں؟ اللہ تعالیٰ کٔرِن اَسہِ حفاظت۔ بہرحال، گۄناہو نِش صبر کرُن، صبر عن المعاصی، گناہوں سے صبر کرنا، یہِ چھُ زیادٕ اہم عباداتو نِش صبر۔ عباداتن پٮ۪ٹھ صبر کرُن چھُ قدرے سہل امہِ کھۄتہٕ، یوٗتاہ کمن پٮ۪ٹھ؟ گۄناہو نِش صبر کرُن۔ اکھ انسان چھُ دفترس منٛز، کٕہٕنۍ ٹینشن چھُنہٕ، آو سٲیِل، أمِس چھُ حاجت، اگر یہِ ٹال مٹول کرٮ۪س، سُہ چھُ رۄپیس 10,000 رِشوت دِنہٕ خٲطرٕ مجبوٗر، سُہ دِیہِ۔ یہِ چھُ دپان، نہ حظ، میٲنۍ ربن چھُنا منع کوٚرمُت؟ بہٕ کرٕ، نفس چھُ تقاضہٕ کران بہٕ رٹہٕ ہا، لیکن نہیں لوں گا میں اس سے، بہٕ رٹہٕ نہٕ رشوت کِہیٖنۍ۔ یہ ہے صبر عن المعاصی۔ ساروی گۄناہو نِش پنُن پان بچاوُن، صبر کرُن۔ یہِ صبرُک خاص قٕسم چھُ، یُس مطلوب چھُ، ییٚمِچ انتہٲیی تاکید حضرت رسول اللہ صلی اللہ علیہ وسلم کوٚر۔ اوے فرمووُکھ، "الصبر ضیاء"، صبر کیا ہے؟ اجالا ہے۔ اور ترٛیٚیِم قٕسم گوٚو صبر علی البلایا، مصائبن پٮ۪ٹھ صبر کرُن۔ حالات اگر آے، یِوان چھِ انسانن حالات، مشکلات آے، مٲلی رنگہِ آے، جٲنی رنگہِ آے، بٮ۪مارِ رنگہِ آے، پُشراوُن معاملہٕ پروردگارس، یہِ چھُ من جانب اللہ۔ کٔمۍ سٕنٛدِ طرفہٕ؟ اللہ تبارک و تعالیٰ ہن چھِ آزمٲیش ترٛٲومٕژ، پروردگار سٕے منٛگو عافیت کر خدایہِ عطا، مگر واویلا کرو نہٕ کینٛہہ۔ خدایہِ سٕنٛدِس دربارس منٛز ونو نہٕ کانٛہہ تیُتھ نازیبا جملہٕ کینٛہہ، ییٚمہِ سۭتۍ اللہ تبارک و تعالیٰ ناراض گژھِ۔ امہِ واویلا کرنہٕ سۭتۍ مصیبت ٹلہِ نہٕ۔ ذرا یاد تھٲیِو، واویلا کرنہٕ سۭتۍ مصیبت ٹلہِ نہٕ کینٛہہ۔ گژھِ کیٛاہ؟ صبرس پٮ۪ٹھ یُس ثواب میلہِ ہا، سُہ گژھِ ختم۔ سُہ کیٛاہ گژھِ؟ نبی علیہ السلام فرموو، "المصاب من حرم الثواب"۔ اصلی مصیبت آو تٔمۍ سٕے یُس ثواب نِش محروم گوٚو۔ اصلی مصیبت آو تٔمۍ سٕے۔ مصیبت آیو، یہِ اوس وۄنۍ آمُت تہٕ آمتُے، تاب کرِ ہا، أمِس کرِ ہا پروردگار زبردست ثواب عطا۔ أمۍ کٔر جزا فزا، أمۍ کوٚر واویلا، أمۍ کٔر شکایات رب سٕنٛدۍ۔ یہِ گوٚو وۄنۍ ثواب نِش تہِ محروم۔ اصلی مصیبت زدہ چھِ یِہوٚے، مصیبت تہِ آو تہٕ ثواب تہِ گوٚو۔ علماء فرمان، زٕ پریشٲنی مہٕ کٔرِو جمع کینٛہہ، مصیبت تہٕ ثواب ضایع گژھُن۔ اکھ آو وۄنۍ، دوٚیِم مہٕ دِیِو ضایع گژھنہٕ۔ بہرحال، اللہ تعالیٰ کٔرِنۍ اَسہِ عافیت عطا، پروردگار کٔرِنۍ عافیت تہٕ زندگی عطا۔ اگر کٲنٛسہِ حالت آسہِ، معاملہٕ پُشرو پروردگارس۔ یِم چھِ صبرٕکۍ ترٛےٚ قٕسم، یِمن منٛز چھُ سورُے دیٖن گژھان دٲخِل۔ نماز چھُ صبر علی الطاعات، عباداتن پٮ۪ٹھ صبرُک اکھ جُز چھُ نماز۔ امہِ علاوٕ چھِ عبادات گُتلہِ، پتہٕ چھُ گۄناہو نِش بچنُک صبر، پتہٕ چھُ مصیبتن پٮ۪ٹھ صبر۔ اس لیے نمازِ تہٕ صبرس چھِ زمین آسمان پانہٕ ؤنۍ فرق۔ بہرحال، اللہ تعالیٰ دِیِن سمجھنُک توفیق۔ وۄنۍ چھِ لاسٹٕکۍ زٕ جملہٕ، یِمن کرو ترجمے یوت، یِمن ہٮ۪کو نہٕ زیادٕ وۄنۍ وضاحت کٔرِتھ کینٛہہ۔ حالانکہ اوس مےٚ دِلس ارادٕ اتھ پٮ۪ٹھ کرو زیادٕ پہن وضاحت۔ نبی علیہ السلامو فرموو، "والقرآن حجة لك أو عليك"۔ قرآن پاک یا آسہِ چٲنِس حقس منٛز دلیل، یا آسہِ ژےٚ خلاف دلیل۔ یا بنی روزِ قیامت چٲنِس حقس منٛز دلیل۔ خداے سٕنٛدِس دربارس منٛز گژھِ قرآن پاک کھڑا، دپٮ۪س، "میانہِ خدایہِ، بہٕ زاننے یہِ اصل پٲٹھۍ، راتس تہِ تلاوت، دۄہس بچن پرناوُن، باقٕے کامہِ، امہِ کٮ۪ن احکامن پٮ۪ٹھ پکنُک یہِ اوس کوٗشش کران۔ خدایہِ، أہنٛدِس حقس منٛز کر میٲنۍ سفٲرش قبول۔" اللہ تعالیٰ کرِ ضروٗر قرآن پاکٕچ شفاعت قبول۔ حدیث پاکس منٛز چھُ، "الصيام والقرآن يشفعان"۔ قیامت کہِ دۄہ کرن روزٕ تہِ سفٲرش، قرآن پاک تہِ کرِ سفٲرش۔ روزٕ ونہِ، "إني منعته الطعام والشهوات بالنهار"، خدایا، مےٚ رُکو یہِ دۄہس منٛز خواہشاتو نِش، کھٮ۪نہٕ چٮ۪نہٕ نِش۔ "فشفعني فيه"، میٲنۍ سفٲرش مان أہنٛدِس حقس منٛز۔ قرآن ونہِ، "منعته النوم بالليل"، مےٚ رُکو یہِ راتس شۄنٛگنہٕ نِش، یہِ اوس راتس تلاوت کران تراویح منٛز، باقٕے معاملاتن منٛز، تہجدن منٛز، نوافلن منٛز، میٲنۍ سفٲرش کر أہنٛدِس حقس منٛز قبول۔ اللہ تعالیٰ اس کی سفارش، "فيشفعان"، دۄنوٕنی ہٕنٛز سفٲرش یی قبول کرنہٕ۔ بہرحال، قرآن پاک یا بنہِ سٲنِس حقس منٛز حجت، نتہٕ بنہِ خلاف۔ اگر نہٕ قرآن پاکس سۭتۍ زانٛہہ تعلقٕے، نہ آسہِ رتن تگان پرُن کِہیٖنۍ، امہِ کٮ۪ن معنین ہٕنٛز نہٕ پَیی، قرآن پاک یژھان کیٛاہ ونُن، امہِ نِش بالکل غافل، زندگی گُزران یِتھَے کٔنۍ، بجہِ بجہِ ڈگری کرِ۔ ہر محلس منٛز چھِ زبردست تعلیٖم یافتہ وٕنکٮ۪ن موٗجوٗد۔ اگر نہٕ قرآن پاکُک معنی تہِ اوس فکرِ تران کِہیٖنۍ، ترجم تہِ بوٗز نہٕ کِہیٖنۍ، امیُک معنی تہِ بوٗز نہٕ کِہیٖنۍ، روزِ قیامت تو پکڑا جائے گا، تیٚلہِ بنہِ حجت۔ سٲری علوم کٔرِکھ حٲصِل، سارے ڈگری کٔرِکھ حٲصِل، لیکن قرآن پاک سے یہ لوگ دور تھے۔ نبی علیہ السلام کرن شکایت، "یا رب ان قومي اتخذوا هذا القرآن مهجورا"، پروردگار، میٲنۍ قومن ترٛوو یہِ قرآن پاک پسِ پشت، انہوں نے اس کو چھوڑ دیا تھا۔ ایسے لوگوں کے حق میں قرآن حجت بنے گا ان کے خلاف۔ اور ییٚمِس قرآن پاک مخالف گژھِ تتہِ، تٔمۍ سُنٛد بچُن چھُ ناممکن۔ اللہ تعالیٰ دِیِن اَسہِ قرآن پاکس سۭتۍ تہِ لگاو تھاونُک توفیق۔ بہرحال، اتھ ہٮ۪کو نہٕ وۄنۍ زیادٕ وضاحت کٔرِتھ کینٛہہ۔ ٲخری جملہٕ فرمووُکھ، ذرا اہم، یہِ چھُ خلاصہٕ ساروٕے کُے۔ فرمووُکھ، "كل الناس يغدو"، ہر انسان چھُ صُبحن وۄتھان، ہر انسان چھُ نیٚنٛدرِ وۄتھان۔ "فبائع نفسه"، یہِ چھُ پننہِ پانُک سودا کران۔ سُلہِ ؤتھِتھ چھُ انسان پننہِ پانُک کیٛاہ کران؟ کٕنان پان۔ اورٕ کیٛاہ رٹان؟ یِمن کامٮ۪ن منٛز مشغوٗل یہِ گژھان چھُ، تہِ چھُ بدلہٕ۔ یورٕ دِتُن پان زُو گولُن، اورٕ کرن تِم کامہِ حٲصِل یِمے کرِ۔ یہِ چھُ سودا کران۔ اگر یہِ سُلہِ ؤتھِتھ نیکین منٛز مشغوٗل گوٚو، فجر نماز پٔرٕن، تلاوت کٔرٕن، ذکر و اذکار کوٚرُن، یہِ سودا چھُ وۄنۍ کران یہِ پروردگارس سۭتۍ۔ أمۍ سُنٛد خریٖدار کُس چھُ؟ ہر انسان صبح اٹھ کر سودا کرتا ہے، "فمعتقها"، پتہٕ چھُ یا اتھ نفسس کران جہنم کہِ نارٕ نِش آزاد۔ اگر أمۍ سودا کوٚر پروردگارس سۭتۍ، سُہ کرِ أمِس زُوس أہنٛدِس جہنم کہِ نارٕ نِش آزاد۔ اگر أمۍ ربس سۭتۍ سودا کوٚر، نیکین منٛز گوٚو مشغوٗل، أمۍ سُنٛد خریٖدار چھُ پروردگار، اللہ تعالیٰ اس کی جان کو جہنم کی آگ سے آزاد کرے گا۔ "او موبقها"، ورنہ چھُ سُہ پننِس نفسس ہلاکتس منٛز تراوان۔ سُلہِ ؤتھِتھ اگر ووٚتھ یہِ، أمۍ کٔر کٲم، نماز تہِ پٔرٕن نہٕ کِہیٖنۍ، تلاوت تہِ نہٕ کِہیٖنۍ، گۄڈٕنیتھٕے ووت موبایلس پٮ۪ٹھ، لوٚگ غلط چیٖز وٕچھنہِ، گۄناہن منٛز روٗد گرفتار۔ یہِ چھُ وۄنۍ سودا کران شیطانس سۭتۍ۔ کٔمِس سۭتۍ؟ اس کا خریدار شیطان ہے۔ نتیجہٕ کیٛاہ چھُ؟ شیطان ترٛایس نہٕ تیُتھ کال کینٛہہ۔ "او موبقها"، وہ اس کے نفس کو، اس کی جان کو ہلاک کر کے ہی رہے گا۔ اس لیے ہر انسان سونٛچہِ سُلہِ ؤتھِتھ، بہٕ یہِ پان چھُسا نا آزاد کران کِنہٕ بہٕ چھُسن یہِ کیٛاہ کران؟ جہنمس منٛز گرفتار کران۔ اللہ تعالیٰ دِیِن یہِ حدیث پاک سمجھنُک توفیق۔ مےٚ کوٚر تۄہہِ گۄڈٕنیتھٕے عرض، نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ احادیث مبارک چھِ جوامع الکلم۔ اگر طہارت کِسٕے گۄڈٕنِکسٕے جُزس کرہاو تفصیٖلی، سُہ تہِ مۄکلہِ ہا نہٕ کِہیٖنۍ۔ یِم چھِ سٲری اکھ اکھ جُز چھِ یِمو منٛز معنیَن ہُنٛد سمندر تھاوان۔ تھوڑا تھوڑا اشارات گٔے۔ اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیق۔ مختصراً کرو ترجم، پاکی آدھا ایمان ہے اور الحمدللہ میزان عمل کو بھر دیتا۔ سبحان اللہ اور الحمدللہ چھُ تیوٗتاہ ثواب یوٗتاہ زٔمیٖن تہٕ آسمان مٔنٛزِم یہِ فضا سورُے یی بھرنہٕ۔ ہاں، نماز نور، صدقہ دلیل ہے اور صبر روشنی ہے، اجالا ہے۔ قرآن یا چھُ چٲنِس حقس منٛز حجت، یا چھُے ژےٚ خلاف حجت۔ اور ہر انسان چھُ سُلہِ ؤتھِتھ سودا کران پننِس نفسس، یا چھُس جہنم نِش آزاد کران، یا کرٮ۪س، کیٛاہ ونان، یہِ جہنمس منٛز ہلاک اور برباد۔ یہِ چھُ حدیث پاک۔ اللہ تعالیٰ دِیِن اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ پروردگار کٔرِن اسہِ زندگی منٛز نیکین منٛزٕے اضافہٕ، نیکین منٛز کٔرِن پروردگار ہُرٮ۪ر عطا، گۄناہو نِش کٔرِن اسہِ اللہ تبارک و تعالیٰ حفاظت۔ وآخر دعوانا أن الحمد لله رب العالمين.